ییٚتہِ چھُنہٕ واریاہن پٔرۍ پٔرۍ تہِ وُنہِ فِکرے تران۔ منٛگو کٔمِس؟ دِنہٕ وول کُس؟ نِنہٕ وول کُس؟ حاجت روا کُس؟ مُشکِل کُشا کُس؟ اولاد دِنہٕ وول کُس؟ وُنہِ چھِ أڑۍ دانن لِونہٕ پتہٕ دپان، مےٚ میلہِ اولاد، مےٚ کٔرۍزیو معاف۔ ییٚتہِ چھِ وُنہِ أڑۍ دپان، فلٲنۍ جایہِ دٔچھ گنڈنہٕ سۭتۍ میلٮ۪م اولاد، فلٲنۍ جایہِ منٛگنہٕ سۭتۍ میلٮ۪م نوکری، دادٮ۪ن شفا، فلٲنۍ تٲویٖز لاگنہٕ سۭتۍ گژھٮ۪م یہِ چیٖز حٲصِل، فلٲنۍ چیٖز دُکانس نٲلۍ ترٛاونہٕ سۭتۍ میلہِ دُکانس برکت۔ مگر ژےٚ چھُے سُہ منہج تہٕ انعام گوٚمُت حٲصِل؟ ژےٚ چھُے یہِ فِکرِ توٚرمُت کُن چھُ وحدہ لا شریٖک پروردگار؟ یہِ چھُے بوٚڑ انعام اللہ تعالیٰ سُنٛد۔ وۄنۍ چھِ واریاہ یِم دپان کُن چھُ وحدہ لا شریٖک۔ بیٛاکھ انعام کیٛاہ چھُ اللہ تعالیٰ سُنٛد؟ واریاہن چھُ یہِ تہِ اعتراف، اہن سا کُن چھُ عبادتس لایق پروردگار، منٛگنس لایق۔ مگر تِمن چھُنہٕ بیٛاکھ چیٖز سمجھی یِوان۔ رسالتس اندر چھُ لا شریٖک محمد رسول اللہ صلی اللہ علیہ۔ یہِ چیٖز تہِ چھُنہٕ واریاہن فِکرے تران۔ چھِ کینٛہہ ان پڑھ تِمن میچھر کلامس۔ چھِ کینٛہہ ان پڑھ تِمن میچھر کلامس۔ اڑٮ۪ن پٔرۍ پٔرۍ ٹیچھر اللہ اکبر۔ تھزر بخشُن ہُمِس حبشی بلالس۔ تھزر بخشُن ہُمِس حبشی بلالس۔ ابو طالب پتھر اللہ اکبر۔ یہِ چیٖز سمجھ یُن۔ رسالتس اندر چھُ لا شریٖک محمد۔ شریعت سٲزی ہُنٛد چھُنہٕ کٲنٛسہِ اختیار۔ یہِ چھُ مُکمل۔ اتھ چھنہٕ وۄنۍ آب ترنٕچ بات۔ یہِ چھُنہٕ سارنٕے فِکرِ تران کینٛہہ۔ یہِ چھے ژےٚ بیٛاکھ انعام۔ شیخ نور الدین کرن بیان رحمت اللہ علیہ۔ دپان، کینژن قبر چھے پوش زن شیرے، کینژن قبر چھے پوش زن شیرے، کینژن قبر چھے سیاہ چاہ، کینٛہہ گٔلۍ صاحبو چانے ویرے، کینٛہہ گٔے زیرے اکہِ گمراہ۔ کینژن آسہِ قبر روضۃ من ریاض الجنہ، جنتہٕ کیو باغو اندر باغ۔ یہِ کمن آسہِ؟ شیخ نور الدین کرن بیان رحمت اللہ، آسہِ تِمن کینٛہہ گٔلۍ صاحبو چانے ویرے۔ تِمن ییٚلہِ تہِ آو نا کانٛہہ معاملہٕ، تِمو دوٚپ، گٔژھتن دُنیا ناراض۔ مول، موج، اولاد، بیٚنہِ، بوے، سٲری گٔژھِن کوٗر ناراض۔ مگر ناراض گوٚژھ نہٕ آسُن ذاتِ ذوالجلال حضرت اللہ۔ ناراض گوٚژھ نہٕ محشرس اندر گژھُن محمد۔ مےٚ گوٚژھ نہٕ پگاہ یہِ یُن وننہٕ، سحقاً سحقاً لما غیر بعدی۔ یہِ گوٚژھ نہٕ الفاظ آسٕنۍ۔ یہِ چھُ تیٚلہِ مُمکِن ییٚلہِ ژےٚ کائناتس اندر سٲری دپکھ، کٕہٕنۍ گژھن، سٲری گژھن ناراض، مگر ناراض گوٚژھ نہٕ گژھُن ذاتِ ذوالجلال حضرت اللہ۔ ژٕ دپان چھِ از دپان دُنیا گوٚژھُم رٲضۍ گژھُن، رۄب گٔژھتن ناراض، نعوذ باللہ۔ إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الناس، اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم. ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم. ومن يطع الله ورسوله فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين. وقال النبي صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم اعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. اللهم استر عوراتنا وآمن روعاتنا. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. ربنا لا تسلط علينا من لا يرحمنا. يا شافي الأمراض، اشف أمراضنا. يا شافي الأمراض، اشف أمراضنا. اللهم اشف مرضانا واشف أمراض الحاضرين. اللهم اشف مرضانا واشف أمراض الغائبين. اللهم اشفنا فإنك خير الشافين. اللهم ارحمنا فإنك خير الراحمين. اللهم احفظنا يا حفيظ يا فياض من جميع البلايا والأمراض. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. جگرس تہِ تاب رووُم، چشمن تہِ آب رووُم۔ جگرس تہِ تاب رووُم، چشمن تہِ آب رووُم۔ پرٛٮ۪تھ کانٛہہ گۄناہ مےٚ زیوٗنُم، پرٛٮ۪تھ کانٛہہ ثواب رووُم۔ پرٛٮ۪تھ کانٛہہ گۄناہ مےٚ زیوٗنُم، پرٛٮ۪تھ کانٛہہ ثواب رووُم۔ یتھ پٮ۪ٹھ مےٚ کیُتھ سبق اوس، تمِچی کتاب رووُم۔ یتھ پٮ۪ٹھ مےٚ کیُتھ سبق اوس، تمِچی کتاب رووُم۔ اردو انگریزی ییٚتہِ چھُم، دیٖنُک حساب رووُم۔ زیٚیہِ پٮ۪ٹھ مرنس تامتھ کر کِتھ تہِ یاد روٗدُم۔ زٮ۪نہٕ پٮ۪ٹھ مرنس تامتھ کر کِتھ تہِ یاد روٗدُم۔ یُس تتہِ سوال پرٛژھنم، تمیُکُے جواب رووُم۔ یُس تتہِ سوال پرٛژھنم، تمیُکُے جواب رووُم۔ اولاد ژوٗرِ ژُلہوم، یی اوس تہِ ما چھُلہوم۔ چندٕ روٚس کفن مےٚ ووٚلہوم، لُبے لُباب رووُم۔ سٲری تعریف تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع۔ غرض و غایت چھُ جمع گژھنس اندر رٲضی گوٚژھ گژھُن پروردگار، بیٚیہِ گوٚژھ سانٮ۪ن گۄنہن مغفرت کرُن پروردگار، سانٮ۪ن عیبن گوٚژھ پردٕ پوشی کرُن پروردگار، سٲنۍ ہم غم پریشٲنی گوٚژھ دوٗر کرُن پروردگار۔ آمین یا رب العالمین۔ مسلمانو، اللہ تعالیٰ سُنٛد چھُ تۄہہِ تہٕ مےٚ پٮ۪ٹھ واریاہ زیادٕ فضل تہٕ احسان۔ کیازِ ژےٚ تہٕ مےٚ چھُ آمُت باگہِ سُہ دیٖن یتھ ونان دیٖنِ اسلام۔ أسۍ چھِ پنُن پان لبان بحیثیتِ مسلمان۔ یہِ نعمت چھِ سۄ عظیٖم نعمت۔ یہِ نعمت باسی نہٕ ژےٚ دُنیٲیی طور بٔڑ نعمت کینٛہہ۔ دُنیٲیی طور آسکھ ژٕ دپان، ییٚتہِ چھِ سٲری کُنی، بلکہِ آسی کُنہِ ساتن کمتری ولن نال، پتہٕ آسکھ دپان، فلٲنِس چھِ بٔڑ گٲڑۍ، فلٲنِس چھُ بوٚڑ بنگلہٕ، فلٲنِس چھُ دُنیا، فلٲنۍ چھُ راحتس اندر تہٕ آرامس اندر۔ تِمن چھُنہٕ کُنے قٕسمٕچ پریشٲنی، بہٕ چھُس مُسلمان، مے چھِ پریشٲنی۔ یہِ ہسا چھِ کُنہِ ساتن ذہن سوال کران۔ مگر اتھ سوالس میلی ژےٚ پتہٕ جواب، ییٚلہِ ژےٚ نوٚم چشمہٕ بند گژھنَے۔ پتہٕ ییٚلہِ ژٕ وٕچھکھ، اتھ اسلامس کیٛاہ چھُ ویلیو، اتھ ایمانس کیٛاہ چھُ مقام تہٕ مرتب، اتھ کیٛاہ بلندی چھِ اللہ تعالیٰ سٕنٛدِ دربار۔ یتھ رۄب کرِ بیان، "الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا۔" یتھ نعمتس پروردگار چھُ رٲضۍ، یۄس نعمت پروردگارن مکمل کٔر، سۄ نعمت چھِ ژےٚ تہٕ مےٚ باگہِ آمٕژ۔ گوٚو اکھ فضل۔ بیٛاکھ چیٖز زان ژٕ، ژےٚ چھُے بیٛاکھ انعام تہٕ اکرام۔ ژےٚ چھُے سُہ منہج آمُت باگہِ، یتھ منہجس اندر یہِ چیٖز ژےٚ واضح چھُ یِوان بیان کرنہٕ، کُن چھُ وحدہ لا شریک پروردگار۔ یہِ چھُے نہٕ لۄکٕٹ کتھا کینٛہہ، ییٚتہِ چھُنہٕ واریاہن پٔرۍ پٔرۍ تہِ وُنہِ فِکرے تران۔ منٛگو کٔمِس، دِنہٕ وول کُس، نِنہٕ وول کُس، حاجت روا کُس، مُشکِل کُشا کُس، اولاد دِنہٕ وول کُس۔ وُنہِ چھِ أڑۍ دانن لِونہٕ پتہٕ دپان، "مےٚ میلہِ اولاد، مےٚ کٔرۍزیو معاف۔" ییٚتہِ چھِ وُنہِ أڑۍ دپان، "فلٲنۍ جایہِ دٔچھ گنڈنہٕ سۭتۍ میلٮ۪م اولاد، فلٲنۍ جایہِ منٛگنہٕ سۭتۍ میلٮ۪م نوکری، دادٮ۪ن شفا، فلٲنۍ تٲویٖز لاگنہٕ سۭتۍ گژھٮ۪م یہِ چیٖز حٲصِل، فلٲنۍ چیٖز دُکانس نٲلۍ ترٛاونہٕ سۭتۍ میلہِ دُکانس برکت۔" مگر ژےٚ چھُے سُہ منہج تہٕ انعام گوٚمُت حٲصِل، ژےٚ چھُے یہِ فِکرِ توٚرمُت، کُن چھُ وحدہ لا شریک پروردگار۔ یہِ چھُے بوٚڑ انعام اللہ تعالیٰ سُنٛد۔ وۄنۍ چھِ واریاہ یِم دپان، کُن چھُ وحدہ لا شریک۔ بیٛاکھ انعام کیٛاہ چھُ اللہ تعالیٰ سُنٛد؟ واریاہن چھُ یہِ تہِ اعتراف، اہن سا کُن چھُ عبادتس لایق پروردگار، منٛگنس لایق۔ مگر تِمن چھُنہٕ بیٛاکھ چیٖز سمجھی یِوان۔ رسالتس اندر چھُ لا شریک محمد رسول اللہ صلی اللہ علیہ۔ یہِ چیٖز تہِ چھُنہٕ واریاہن فِکرے تران۔ چھِ کینٛہہ ان پڑھ تِمن میچھر کلامس۔ چھِ کینٛہہ ان پڑھ تِمن میچھر کلامس، اڑٮ۪ن پٔرۍ پٔرۍ ٹیچھر۔ اللہ اکبر۔ تھزر بخشُن ہُمِس حبشی بلالس۔ تھزر بخشُن ہُمِس حبشی بلالس۔ ابو طالب پتھر۔ اللہ اکبر۔ یہِ چیٖز سمجھ یُن۔ رسالتس اندر چھُ لا شریک محمد۔ شریعت سٲزی ہُنٛد چھُنہٕ کٲنٛسے اختیار۔ یہِ چھُ مکمل اتھ چھنہٕ وۄنۍ آب ترنٕچ بات، یہِ چھُنہٕ سارنٕے فکرِ تران کینٛہہ۔ یہِ چھے ژےٚ بیٛاکھ انعام۔ مسلمانو، پرٛٮ۪تھ کانٛہہ یُس تہِ ژٕ عمل کرن وول بنکھ، اتھ عملہِ تھٲیزِ اکھ چیٖز یاد۔ وٕچھ، ژےٚ کُس منہج چھُے واللہ باگہِ آمُت، ژےٚ کُس انعام چھُے پروردگارن کوٚرمُت عطا۔ اتھ منہجس بن رٲچھ کرن وول، اتھ منہجس بن تھپھ کرن وول۔ پننہِ زُو کہِ کھۄتہٕ چھُے قۭمتی واللہ یہِ منہج۔ پننہِ ذاتہٕ کھۄتہٕ چھُے واریاہ زیادٕ قۭمتی یہِ منہج۔ یہِ جان چھُنہٕ زیادٕ تیوٗت قۭمتی کینٛہہ، یوٗتاہ یہِ منہج چھُ قۭمتی۔ جان گوٚو تہٕ گوٚو، مگر منہج گوٚژھ نہٕ اتھ منٛز یَلہٕ گژھُن۔ یہِ تھٲیزِ یاد، یہِ چھُے بوٚڑ انعام۔ وٕچھ، ژےٚ کُس منہج چھُے آمُت۔ سون چھُ اعلان تہٕ اعتقاد۔ رب کرن قرآن مجیدس اندر بیان، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ ژٕ ہیٚککھ نہٕ قرآن مجیدس اندر کُنے جایہِ یہِ لٔبِتھ یہِ الفاظ کثیر عمل۔ قرآن چھا کُنہِ جایہِ دپان عملِ کثیر أنِو بۄہرٮ۪ن منٛز؟ نہ، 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 نہ۔ رب دپان عمل گژھِ آسٕنۍ، سۄ گژھِ آسٕنۍ احسن عمل، رٕژ عمل۔ یہِ احسن عمل کر بنہِ؟ امہِ خٲطرٕ چھُ ضروٗرت ییٚمہِ چیٖزٕکۍ۔ ژےٚ گوٚژھُے فکرِ آسُن توٚرمُت عملِ صالح کتھ چھِ ونان۔ گۄڈٕنیُک چیٖز، اتھ گوٚژھ ایمان آسُن۔ اتھ گوٚژھ ایمان، یُس تہِ ژٕ عمل کرن وول بنکھ، یُس تہِ ژٕ اعمال کرن وول بنکھ، روتلہِ کر تہٕ دۄہلہِ کر تہٕ صُبحن کر تہٕ شامن کر تہٕ، اتھ گوٚژھ ایمان آسُن۔ نتہٕ چھُ دُنیاہس اندر واریاہ تِم یِمن نہٕ ایمان کینٛہہ، مگر عمل چھِ نیک، عمل چھِ رٕژ کران۔ جاپانس اندر اوس یَوٕ اکھ ونان، تتہِ چھُنہٕ ٹوٹلی گژھنٕے کرپشن، 0%۔ مگر ایمان چھُنہٕ، اتھ چھُ ایمان ضروٗرت۔ بجلی بٔتۍ بنٲو نفرن، دُنیاہس چھُ فٲیدٕ، مگر فٲیدٕ دِیس نہٕ، کیازِ ایمانٕے اوس۔ ضروٗرت چھِ، اتھ گوٚژھ گۄڈٕ آسُن ایمان، ییٚلہِ ژٕ عمل کرکھ، تیٚلہِ چھُ یہِ فٲیدٕ مند۔ گوٚو اکھ چیٖز۔ دوٚیِم چیٖز، اتھ گوٚژھ آسُن اخلاص۔ یہِ گوٚژھ آسُن صرف رضایہِ حضرت اللہ۔ اتھ گوٚژھ نہٕ آسُن مولوی صٲب خۄش کرُن۔ اتھ گوٚژھ نہٕ آسُن علاقہٕ خۄش کرُن۔ اتھ گوٚژھ نہٕ آسُن فلٲنۍ صٲب تہٕ فلٲنۍ صٲب خۄش کرُن۔ یہِ گوٚژھ آسُن صرف رضایہِ حضرت اللہ۔ کیازِ من صلى يرائي فقد أشرك، ییٚمہِ ہاونہٕ موٗجوٗب پٔر نماز، شرک کوٚرُن۔ ییٚمہِ ہاونہٕ موٗجوٗب دیُت زکوٰۃ، شرک کوٚرُن۔ ییٚمہِ ہاونہٕ موٗجوٗب کوٚر عمرہ، ییٚمہِ ہاونہٕ موٗجوٗب کوٚر حج، ییٚمہِ ہاونہٕ موٗجوٗب کٔر عمل، ضایع عمل۔ گوٚو اخلاص چھُ ضروٗری۔ انما الاعمال بالنیات۔ عملن ہُنٛد دارمدار چھُ أتھۍ نیتس۔ اوے گژھِ قاری قرآن تہِ جہنمس، اوے گژھِ سخی تہِ جہنمس، اوے گژھِ پنُن زُو قربان کرن وول تہِ جہنمس۔ کیازِ اخلاص آسہِ نہٕ۔ ترٛیٚیِم بوٚڑ چیٖز یُس مےٚ از ٹاپک چھُ، سُہ چھُ أتھۍ چیٖزس پٮ۪ٹھ۔ سُہ کیٛاہ گوٚو؟ ہر عمل کرنہٕ برونٛٹھ، من عمل عملا ليس عليه أمرنا فهو رد۔ ییٚمہِ عمل کرن وٲلۍ عمل کٔر، مگر عملہِ اوس نہٕ ثبوت از دربارِ رسول اللہ صلی اللہ علیہ وسلم، سُہ عمل چھُ مردود، سُہ عمل کرن وول چھُ مردود۔ یہِ عمل چھُ رد، اتھ عملہِ چھُنہٕ قابل قبول کرن پروردگار، أمۍ سٕنٛز یہِ عمل کرِ ضایع پروردگار۔ هل ننبئكم بالأخسرين أعمالا۔ کیٛاہ ونہو نہ بہٕ تِمن یِمن عمل کرنہٕ پتن تہِ آسہِ خسارٕ یا رسول اللہ؟ سورہ کہفس اندر کرن رب بیان۔ کیٛاہ تِہنٛز دِمو نہ خبر یِمن عمل کرنہٕ باوجود خسارٕ کرِ پروردگار، یِمن عمل آسنہٕ باوجود تہِ سارے عمل ضایع کرِ پروردگار۔ الذين ضل سعيهم في الحياة الدنيا۔ یِم ٲسۍ واریاہ عمل۔ فاروق اعظمن وُچھ نا سُہ راہب، تٔمِس اوس ڈیکس نشان، کمرس اوسُس خم۔ دوٚپُن، هل أتاك حديث الغاشية، وجوه يومئذ خاشعة، عاملة ناصبة، تصلى نارا۔ أمِس چھُ توتہِ جہنمس دزُن۔ ادٕ چھُس کمرس خم، ادٕ چھُس جبیٖنس توٚرمُت نِشان، توتہِ چھُس جہنمس گژھُن، کیازِ عمل چھَنہٕ کٔرمٕژ نسخہٕ نٮ۪بر۔ أمۍ چھُنہٕ وُچھمُتُے کیٛاہ کرُن چھُ۔ عمل ٲسِن کم، مگر اتھ گوٚژھ ثبوت آسُن از دربارِ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چلہِ نہٕ۔ نہ حض، یہِ چھِ نیک عمل، یہِ چھِ رٕژ عمل، اتھ منٛز پوٚر قرآن، اتھ منٛز پوٚر حدیث، اتھ منٛز پوٚر فلٲنۍ چیٖز، اتھ منٛز کوٚر ذکر و اذکار، یہِ چھَنہٕ قابلِ قبوٗلٕے اگر نہٕ یہِ عمل ٲس کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ۔ ترٛیٚیِم چیٖز چھُ یِہوٚے اطاعت، اتباع محمد عربی صلی اللہ علیہ وسلم۔ ہر عملہِ، سُہ ٲسۍتن لۄکٹہِ کھۄتہٕ لۄکٕٹ عمل یا بڑِ کھۄتہٕ بٔڑ عمل، اتھ عملہِ چھُ وُچھُن ثبوت از دربارِ رسول اللہ صلی اللہ علیہ وسلم۔ اور ہر کانٛہہ عمل کرنہٕ برونٛٹھ چھُ وُچھُن، ہر کانٛہہ قرآنٕچ آیات پرنہٕ برونٛٹھ، اتھ پٮ۪ٹھ عمل کرنہٕ برونٛٹھ چھُ وُچھُن، اتھ چھا امے انداز مانن وٲلۍ بنیمٕتۍ صحابۃ الکبار رضوان اللہ تعالی علیہم۔ فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اگر یژھان چھُو ہدایت یافتہٕ بنٕنۍ، اگر یژھان چھُو کائناتس اندر کامیاب و کامران گژھٕنۍ، تیٚلہِ چھُ تُہنٛدِ خٲطرٕ تُہۍ أنِو تِتھٕے پٲٹھۍ ایمان، یِتھ پٲٹھۍ ایمان اوٚن صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعین۔ مسلمانو، أسۍ چھِ ونان اصل محبت، أسۍ چھِ ونان اصل محبت با محمد۔ اوے کوٚرُکھ بیان، من احب سنتی فقد احبنی ومن احبنی کان معی فی الجنہ۔ ییٚمِس میون سنت مبارک ٹوٹھ، ییٚمِس میون طریقہ کار ٹوٹھ، تٔمۍ سٕے چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ۔ ییٚمِس وۄنۍ بہٕ ٹوٹھ، کان معی فی الجنہ، سُہ آسہِ یِتھ پٲٹھۍ مےٚ سۭتۍ جنتس اندر۔ اگر تُہۍ شرارت کھسہِ، ییٚلہِ کھسِوٕ تہٕ توتہِ وَنہٕ بہٕ۔ اَسہِ چھُ باسان وۄنۍ سنت مبارک مسجد منٛز رفع الیدین کرُن تہٕ آمین بالجہر۔ اَسہِ چھُ باسان وۄنۍ سنت مبارک چھِ یِمے زٕ۔ نٮ۪بر درٛاو کوڑِ حصہٕ، دپان نہ حض، یہِ چھُنہٕ ضروٗرت، یہِ چھُنہ سنت، یہِ چھُنہ طریٖقہ کار۔ دپان نہ حض، وَلہٕ سہلٕے حض، اتھ سنتس نہ حض چھنہٕ پرواے۔ اَسہِ چھُنہٕ باسنٕے نیٚبرۍ کِنۍ خانٛدر کرُن۔ خانٛدر کِتھ پٲٹھۍ کوٚرُکھ؟ دَپان یِتھ پٲٹھۍ خۄش گوٚو، نہ حض ہمسایو تہِ اوس یِتھٕے پٲٹھۍ کوٚرمُت، رِشتہٕ دارو تہِ، اَسہِ تہِ کوٚر۔ خانٛدرس چھُنہ طریٖقہ کار ہوومُت محمد صلی اللہ علیہ۔ ہمسایگی، اَتھ چھُنہ طریٖقہ کار۔ عیادت، اَتھ چھُنہ طریٖقہ کار۔ وۄتھُن، بِہُن، کھیوٚن، چیوٚن، صبح، شام، ہر معاملس اندر گوٚژھ آسُن رہبر تہٕ رہنما محمد۔ ژےٚ تہٕ مےٚ چھُ دوٚپمُت، بس، رفع الیدین تہٕ آمیٖنس چھُ مےٚ رہبر تہٕ رہنما۔ نٮ۪بر درٛاوُس، یِتھ پٲٹھۍ پانس خۄش گژھٮ۪م، تِتھٕے پٲٹھۍ گُزار۔ نہ، یہِ چھُنہٕ قابلِ قبوٗل کینٛہہ۔ ییٚلہِ ژٕ دَپکھ، اَتھ پٮ۪ٹھ چھَم کامیٲبی، اَتھ ہیٚکہِ نہٕ دُنیہُک کٕہٕنۍ اِنسان ماجہِ ہُنٛد گوٚبُر کٔرِتھ نکار۔ اَتھ ہیٚکہِ نہٕ کانٛہہ تہِ یِمن سنتِ مبارکن نکار۔ سُہ چھُ یہِ پننِس پانس کران نۄقصان، یُس سنتِ مبارکس مخالفت۔ مگر ییٚلہِ نٮ۪بر نیرکھ، نیٚبرۍ کِنۍ چھُ یہِ بُڈٕ کھور، کھووُر کھور کڑُن، دٔچھُن کھور، ژےٚ چھُ یاد روزان؟ اتھن چھا یاد؟ یہِ قمیٖض چھِ لاگٕنۍ، جاکیٹ چھُ لاگُن، یہِ چھُ دٔچھُن گۄڈٕنیتھ لاگُن، پتہٕ کھووُر، کڑنہٕ وِزِ کھووُر کڑُن۔ اتٮ۪ن چھُنہٕ سنتِ مبارک یاد روزان۔ نٲیدس نِش گژھنہٕ پتن یہِ مس کِتھ پٲٹھۍ کاسُن، یہِ چھُنہٕ طریٖقہ کار ہومُتُے۔ اتٮ۪ن چھُنہ سنت یاد روزنٕے۔ اتٮ۪ن چھُ یہِ زانُن، سُہ کران پٔتۍ کِنۍ پٮ۪ٹھ سٹارٹ، ژےٚ چھے نہٕ پَیی آسان مےٚ کیٛاہ اوس کرُن۔ پوٚز چھا کِنہٕ نہ؟ سنتِ مبارک اپناونہٕ خٲطرٕ چھُ پرٛٮ۪تھ کانٛہہ چیٖز ملحوظ نظر۔ مےٚ گٔژھ نیٚبرۍ کِنۍ تہِ زندگی سنت مطابق آسٕنۍ۔ گاڑِ کھسنہٕ وِزِ، گاڑِ وسنہٕ وِزِ، وتہِ پکنہٕ وِزِ، مےٚ چھُ تھۄکھ ترٛاوٕنۍ، کوکُن ترٛاوو؟ یپٲرۍ خۄش گژھِ، برونٛٹھ کِنۍ تہِ ترٛاوو، پٔتۍ کِنۍ تہِ ترٛاوو، یپٲرۍ خۄش۔ کھووُر سایڈٕ کوٚر بیان محمد۔ ہر معاملس اندر چھِ ژےٚ تہٕ مےٚ رہبری تہٕ رہنمٲیی۔ ژےٚ آوُے سنت مبارکس اندر، بس شاید چھُ یُتُے سنت مبارک، یہِ بہٕ اپناون۔ نہ، نہ، نہ۔ ہر کُنہِ سنت مبارکس کر عمل، تیٚلہِ چھُ کائناتس اندر کامیٲبی تہٕ کامرٲنی۔ مسلمانو، ییٚمۍ میون سنت مبارک تھوٚو ٹوٹھ، تٔمی تھوٚو ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے کوٚرُکھ بیان، من دعویٰ حب نبی بغیر سنتی فہو کذاب۔ ییٚمۍ اعلان کوٚر، مےٚ چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر عمل ٲسٕس نہٕ سنت مبارک مطابق، عمل ٲسٕس نہٕ سنت مبارک حساب، سُہ کوٚرُکھ بیان، یہِ چھُ اپزیور، یہِ چھُ کذاب۔ از چھُ واریاہ محبتُک کران دعویٰ، از چھُ واریاہ کران محبتُک اعلان، مگر ییٚلہِ دپان دٲر، دپان نہ حض یُتُے چھا دیٖن، گۄڈٕ یورٕ یزار دپان یُتُے چھا دیٖن۔ امہِ ساتہٕ چھُنہٕ اَسہِ یاد روزان، ییٚمۍ یہِ اعلان کوٚر، اعلانس گٔژھ دلیل۔ دلیل چھِ تٔمِس، ییٚمۍ سنت مبارک اپنٲے۔ پتہٕ دُنیا ٲسۍتن رٲضۍ یا متہٕ ٲسۍتن رٲضۍ۔ دُنیا کٔمِس گوٚو رٲضۍ از تامتھ؟ ژےٚ چھُیا باسان کٲنٛسہِ گوٚو دُنیا رٲضۍ؟ مکٕکۍ کُفار ٲسۍ دپان، ژٕ حض چھُکھ صادق تہٕ امیٖن۔ مکٕکۍ کُفار ٲسۍ نہٕ کانٛہہ چیٖز کرنٕے، دپان ٲسۍ، یِہوٚے یوت چھُ پٔزیور تہٕ امانت دار۔ مگر یُتھُے حقُک کوٚرُن اعلان، حالانکہ ونیونکھ دعوت دِنہٕ برونٛٹھ، "هل وجدتموني صادقا أو كاذبا؟" مکیو، تۄہہِ گُزٲرِو 40 ؤری مےٚ سۭتۍ۔ 40 ؤرین گُزٲر مےٚ زندگی تۄہہِ اندر۔ پاکستانُک سُہ عالمِ دیٖن چھُ لیکھان کِتاب ہادی عالم۔ پتہٕ کوٚرُن تٔمۍ پھیوٚر استعمال کینٛہہ۔ تٔمِس دوٚپُکھ، "ژےٚ کیٛاہ کوٚرُتھ؟" تٔمۍ لیوٚکھ، خدیجۃ الکبریٰ، گۄڈٕنِچ گرٕ واجٮ۪نۍ۔ اَمہِ بدلہٕ کوٚرُن لفظ استعمال عروسِ اول۔ تٔمِس اوس لیکھُن غزوہ بدر، اَمہِ بدلہٕ لیوٚکھُن معرکہ اول۔ أمِس دوٚپُکھ، "ژےٚ کیٛازِ کوٚرُتھ یِتھ پٲٹھۍ؟ ژٕ ہٮ۪کہٕ ہَکھ ہُتھ پٲٹھۍ تہِ لیکھِتھ۔" دوٚپُن، "مےٚ دیُت کائناتَس ثبوٗت، بے داغ چھِ زندگی محمد ابتدا پٮ۪ٹھ ٲخرس تام۔ هل وجدتموني صادقا أو كاذبا؟ بہٕ کیٛاہ لوٚبہوس؟ پٔزیورا کِنہٕ نعوذ باللہ، نعوذ باللہ اپزیور؟" اَتہِ کوٚر ساروٕے یک زبان آنکار تہٕ اعلان، "تُہۍ حض چھِو صداقتٕکۍ پیکر، تُہۍ حض چھِو امانت دٲری ہٕنٛدۍ پیکر یا رسول اللہ صلی اللہ علیہ وسلم۔" مگر یُتھُے پیغمبر صلی اللہ علیہ وسلم اعلان کوٚر، سٲری گٔے نا کھڑا، سٲری گٔے اِکے وٹ کھڑا۔ دوٚپُکھ، "یہِ کیٛاہ اعلان، نٔوٕے دعوتھا؟ از نہ چھُنہٕ ژےٚ تہٕ مےٚ مسلہٕ، اَسہِ گژھن سٲری کھڑا اَکہِ سایڈٕ۔ از نہ چھُنہٕ معاملہٕ یہِ، ژےٚ نَے گوٚژھُے نہٕ ملالٕے گژھُن۔" ازے چھُ واریاہ اتھ معاملس اندر، یہِ چھُ کائناتس اندر محمد عربی صلی اللہ علیہ، سٲری گٔے اکہِ سایڈٕ کھڑا۔ پِتٕر گٔے اکہِ سایڈٕ کھڑا، پِتٕر۔ چون تہٕ میون چھُنہٕ معاملے۔ أسۍ چھِ ادنا کھۄتہٕ ادنا، بیٚیہِ گۄناہ گار، بیٚیہِ کم علم، کم عمل۔ چانہِ تہٕ میانہِ چھَنہٕ کتھے۔ یہِ چھُ کائناتُک امام محمد رسول اللہ صلی اللہ علیہ، یُس قومن زخمی کوٚر، یُس قومن ودنوو۔ مسلمانو، بہرحال، ییٚمۍ یہِ اعلان کوٚر، پتہٕ ٲسٕس نہٕ امہِ مطابق عمل، سُہ چھُ اپزیور۔ سُہ چھُنہٕ پٔزیور پننِس دعواہس اندر۔ اگر دعواہس اندر پٔزیور چھُ بنُن، تیٚلہِ چھُ ہر معاملس اندر اطاعت کرٕنۍ، اتباع کرٕنۍ۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اصل محبتُک دعویٰ چھُ یِہوٚے دعویٰ، ییٚمۍ کائناتس اندر ہر معاملس اندر وٕچھ، دُنیا گوٚوا رٲضۍ یا نہ گوٚوا رٲضۍ، مول موج گوٚوا رٲضۍ یا نہ گوٚوا رٲضۍ۔ تیٚلہِ چھُ سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ ماجہِ تہِ أتی ترٛاوان، مگر ترٛاوان چھُنہٕ محمد رسول اللہ صلی اللہ علیہ۔ ابو عبیدہ ابن جراح رضی اللہ تعالیٰ عنہ امین هذه الامہ، ییٚلہِ جنگس اندر کوٚرُن اعلان، چھا کانٛہہ یُس مقابلس اندر یی مےٚ؟ یژھان کانٛہہ پنٕنۍ بچہِ کرٕنۍ یتیٖم، پنٕنۍ گرٕ واجٮ۪ن یژھان موٚنٛڈ کرُن کانٛہہ، سُہ یِیِو مےٚ مقابلس اندر۔ شخص درٛاو مقابلس اندر، ابو عبیدہ ابن جراحن ترٛوو یلہٕ۔ أمۍ ترٛوو یَلہٕ۔ دوٚیمہِ لٹہِ تہِ آو، کوٚرُن اعلان۔ دوٚیمہِ لٹہِ تہِ آو یِہوٚے شخص، أمۍ ترٛوو بیٚیہِ یَلہٕ۔ ترٛیٚیمہِ لٹہِ کوٚرُن اعلان، بیٚیہِ آو یِہوٚے شخص، أمۍ ترٛوونس تلوار، کلس کٔرنس زٕ حصہٕ، یہِ آو پتھر لایِتھ۔ اَمہِ پتہٕ کوٚرُکھ سوال، سوال گوٚو ایرایز، نہ حض، گۄڈٕنِکہِ لٹہِ، دوٚیمہِ لٹہِ کیٛازِ ترٛووُن یَلہٕ؟ ترٛیٚیمہِ لٹہِ کوٚروٕ وار، یہِ کیٛاہ دٔلیٖل ہے؟ ابو عبیدہ ابن جراح رضی اللہ تعالیٰ دوٚپُن، یارو، یُس یہِ میانہِ تلوارِ ہُنٛد شِکار بنیو، تۄہہِ چھا معلوٗم یہِ کُس؟ تۄہہِ چھا معلوٗم یہِ کُس؟ دوٚپُن، یہِ چھُ مےٚ ابا جان۔ دۄیہِ لٹہِ آیہِ مےٚ شفقت شٲمِلِ حال۔ دۄیہِ لٹہِ دوٚپ مےٚ، یہِ چھُ مول، یہِ چھُ ابا جان۔ مگر ترٛیٚیمہِ لٹہِ دوٚپ مےٚ، مےٚ گوٚژھ نہٕ اسلام کِس محبتس پٮ۪ٹھ مٲلۍ سُنٛد محبت غٲلب۔ اتہِ نہٕ مول، اتہِ نہٕ موج، سٲری، اتہِ نہٕ اولاد۔ نبی رحمتن کوٚر نا بیان صلی اللہ علیہ وسلم، لا یؤمن احدکم حتی اکون احب الیہ من ولدہ ووالدہ والناس اجمعین۔ صحابو دیُت عملی زِندگی، چٲنۍ تہٕ میٲنۍ چھنہٕ کتھے۔ ژےٚ تہٕ مےٚ دوٚپ وندے حض قبیلہٕ کرونٕے، مگر زانٛہہ تہِ مانٕے نہٕ۔ ژےٚ تہٕ مےٚ دیُت واریاہ اعلان، مگر ییٚلہِ موقعہٕ آو، اسہِ ہیوٚک نہٕ مسجد تہِ معاونت کٔرِتھ، اسہِ ہیوٚک نہٕ درسگاہس تہِ معاونت کٔرِتھ، اسہِ ہیوٚک نہٕ تِم چیٖز چلٲوتھٕے، یِم چیٖز چانہِ تہٕ میانہِ خٲطرٕ بیان کرے محمد۔ از چھُنہٕ صُبحن ہٮ۪کان أسۍ بستر تھوٚد تُلِتھ پننِس پانس، پننِس اولادس چھُنہٕ بستر ہٮ۪کان تھوٚد تُلِتھ، مگر دعویٰ چھُ مےٚ چھُ ٹوٹھ محمد۔ ٹوٹھ آسُن گوٚو یی۔ شیخ نور الدین کرن بیان رحمت اللہ علیہ۔ دپان، کینژن قبر چھے پوش زن شیرے، کینژن قبر چھے پوش زن شیرے، کینژن قبر چھے سیاہ چاہ، کینٛہہ گٔلۍ صاحبو چانے ویرے، کینٛہہ گٔے زیرے اکہِ گمراہ۔ کینژن آسہِ قبر روضة من رياض الجنة، جنتہٕ کیو باغو اندر باغ۔ یہِ کمن آسہِ؟ شیخ نور الدین کرن بیان رحمت اللہ، یہِ آسہِ تِمن، کینٛہہ گٔلۍ صاحبو چانے ویرے۔ تِمن ییٚلہِ تہِ آو نا کانٛہہ معاملہٕ، تِمو دوٚپ، گٔژھتن دُنیا ناراض۔ مول، موج، اولاد، بیٚنہِ، بوے، سٲری گٔژھِن، کوٗر ناراض۔ مگر ناراض گوٚژھ نہٕ آسُن ذاتِ ذوالجلال حضرت اللہ، ناراض گوٚژھ نہٕ محشرس اندر گژھُن محمد۔ مےٚ گوٚژھ نہٕ پگاہ یہِ یُن وننہٕ، سحقاً سحقاً لما غیر بعدی۔ یہِ گوٚژھ نہٕ الفاظ آسٕنۍ۔ یہِ چھُ تیٚلہِ مُمکِن ییٚلہِ ژےٚ کائناتس اندر سٲری دپکھ، کٕہٕنۍ گژھن، سٲری گژھن ناراض، مگر ناراض گوٚژھ نہٕ گژھُن ذاتِ ذوالجلال حضرت اللہ۔ ژٕ تہٕ بہٕ چھِ از دپان، دُنیا گوٚژھُم رٲضۍ گژھُن، رۄب گٔژھتن ناراض، نعوذ باللہ۔ مگر یِم ٲسۍ تِم، یِمو پٔزۍ پٲٹھۍ ہوو من ولدہ و والدہ والناس۔ کیٛاہ ووٚن ابا بکر صدیق رضی اللہ تعالیٰ عنہس نیٚچی عبدالرحمان بن ابو بکر رضی اللہ، دوٚپنس، ابا جان، مےٚ وُچھمکھ غزوہ بدرس اندر درٛاوُکھ ژٕ مےٚ برونٛٹھ کِنۍ، مےٚ اوس موقعہٕ، بہٕ کرٕ ہا ژٕ، بہٕ واتناوہا ژٕ بدرجہ شاہ، بہٕ کرٕ ہا ژےٚ پٮ۪ٹھ حملہٕ، مگر مےٚ ترٛووُکھ یَلہٕ، مےٚ دوٚپ، ژٕ چھُکھ ابا جان۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ کٔرۍ تاریخی الفاظ بیان، دوٚپنس، گوٚبرٕ، اگر ژٕ مےٚ برونٛٹھ کِنۍ آیوکھ، مےٚ پیٚیے ژےٚ پٮ۪ٹھ نظر، بہٕ وُچھٕ ہا نہٕ یہِ چھُ نیٚچوٗ۔ بہٕ وُچھٕ ہا نہٕ، اگر میانہِ تلوار تلہٕ آیوکھ، بہٕ تُلہٕ ہا گردن تھوٚد۔ بہٕ وُچھٕ ہا نہٕ یہِ چھُ نیٚچوٗ۔ یہِ چھُ اسلام۔ اتہِ چھُ اُمہِ حبیبہ رضی اللہ تعالیٰ، یہِ چھِ امہات المومنین یِوان۔ أمِس چھُ مول ابو سفیان رضی اللہ تعالیٰ، أمِس چھُ بوے امیر معاویہ رضی اللہ تعالیٰ۔ أمۍ سُنٛدُے یوت نکاح یُس وکالتن کوٚر محمد، باقٕے نکاح کٔرِکھ اصالتن۔ یہِ نکاح آو کیٛاہ کرنہٕ؟ وکالتن۔ کیٛازِ آو وکالتن کرنہٕ؟ یہِ ٲس کتہِ؟ یہِ ٲس حبشس اندر۔ وکالتن نکاح چھُ جٲیز، بہٕ چھُس نہٕ انکار کران۔ مگر کٔشیٖرِ ہٕنٛدیو بنوو تیُتھ معاملہٕ، ییٚتہِ چھِ وۄنۍ ترٛےٚ نفر یِوان ہورٕ، ترٛےٚ نفر یورٕ ہیٚرِ کنہِ کمرس منٛز تہٕ مۄکلیو نکاح۔ یہِ چھا ژوٚرٕ نکاح؟ ژوٚرٕ نکاح چھا؟ ییٚتہِ چھِ ترٛےٚ نفر یِوان ہورٕ، مۄکلاوان ہیٚرِ کنہِ فِکر تہٕ دپان، کیٛاہ دٔلیٖل؟ دٔلیٖل کیٛاہ؟ یہِ کیٛازِ پرو وکالتن ہیٚرِ کنہِ ترٛےٚ شیٚیہِ نفر چھِ؟ دپان، مولوی صٲب، دِ 5-10 منٹ تہٕ مۄکلاو فِکر۔ دٔلیٖل؟ دٔلیٖل، مہراز چھُنہٕ یژھان ڈسٹرب گژھُن۔ دپان، اگر مہرازس گنٹہٕ لوٚگ أنٛدرٕ کِنۍ، مہرازس گنٹہٕ لوٚگ أنٛدرٕ کِنۍ نکاح بوزنس، سالرٮ۪ن لوٚگ ٹایم أنٛدرٕ کِنۍ، نہ حض، تٔمِس چھنہٕ ییٖژ فرصت۔ نٲیدس خٲطرٕ چھِ 4 گنٹہٕ۔ نٲیدس خٲطرٕ چھِ 4 گٲنٛٹہٕ فرصت، مٲنٛزراتہِ خٲطرٕ چھِ 2 دۄہ فرصت، چھنا؟ مگر نکاح بوزنہٕ خٲطرٕ چھنہٕ اوٚڑ گنٹہٕ فرصت۔ یۄس ہا زندگی سوارِ ہس، یِم اصوٗل بوزِ ہا، زندگی گُزارِ ہا، تیٚلہِ پرٛٮ۪تھ دۄہ لڑایہِ جھگڑٕ آسان نہٕ، تیٚلہِ پرٛٮ۪تھ دۄہ آسہِ ہا نہٕ کالہٕ طلاق۔ ییٚتہِ چھُ پرٛٮ۪تھ دۄہ اکھ اکھ نفر اکھ اکھ طلاق۔ سُہ چھُنہٕ کانٛہہ دۄہ واللہ۔ بہٕ چھُس واریاہ زیادٕ کم علم تہٕ کم عمل تہِ۔ وۄنۍ چھِ خلقن اَن سا واز چھُ پران، مولوی صٲب، مےٚ چھا کم فون یِوان؟ مولوی صٲب، مےٚ دیُت طلاق، مےٚ کیٛاہ کرُن وۄنۍ؟ کالہٕ صُبحن صرف طلاق، صرف طلاق۔ تیٖتۍ چھِنہٕ خانٛدر گژھان، ییٖتۍ طلاق چھِ کٔشیٖرِ منٛز، ییٖتۍ طلاق چھِ گژھان۔ وجہ کیٛاہ چھُ طلاقس؟ یِمو چھُنہٕ زانٛہہ بوٗزمُت یہِ حقوٗق۔ یِمن چھَنہٕ پَیی صبر گوٚو کیٛاہ، یِمن چھَنہٕ پَیی معاملات گٔے کیٛاہ۔ مول موج چھُ دَپان، ہیٚرِ کِنۍ پَرو ترٛےٚ نفر کیٛاہ؟ ترٛےٚ نفر پَرو ہیٚرِ کِنۍ نِکاح۔ واللہ، یہِ چھُس بہٕ یَوٕ أکِس جایہِ نِکاح پَرنہِ، کَمٕے دۄہ گٔے۔ دوٚپمَس، لٔڑکَس کٔمۍ پرُژھ؟ یِم چھِ نظرٕ دِوان، نہ کٲنٛسے نہٕ حظ۔ دوٚپمَس، یور کیٛاہ کَرنہِ آیو؟ بَتہٕ کھیٚنہِ ہا؟ یہِ چھِ بَتہٕ کھیٚنہِ یِوان۔ بَتہٕ ساز اندر یِوان، بَتہٕ کھیٚنہِ، یِم ٲسۍ آسان کٔمِس؟ لٔڑکَس چھُ تھوٚومُت پرٛژھنَے۔ اگر چلہِ یِمن، یِم ما پرِہن، یِم نہ پرِہنٕے نِکاح، مگر یِمن چھُ وۄنۍ معاملہٕ، ییٚتہِ ما گژھن نا حالات خراب۔ دَپنکھ، ہے، یِمو پٔر نہٕ نِکاحٕے۔ یِم چھِ وۄنۍ فارملٹی پوٗرٕ، فارملٹی پوٗرٕ کَرٕنۍ۔ یہِ چھِ سٲنۍ حالات۔ سۄ کتہِ روٗز سۄ اطاعت، فرمان بردٲری، وفادٲری؟ بہٕ اوسُس بیان کران اُمہِ حبیبہ رضی اللہ تعالیٰ۔ مٲلۍ چھُنہٕ وُنہِ ایمان اوٚنمُت کینٛہہ، ابو سفیان رضی اللہ تعالیٰ عنہ۔ یہِ چھُ وُنہِ ایمان اننٕے، مگر کورِ نِش چھُ یِوان، کورِ نِش چھُ نظر دِوان۔ أسۍ چھا گژھان آز کورٮ۪ن نِش؟ سُہ مۄکلیو رِشتَے اَسہِ۔ دٔلیٖل، ژٕ کیٛازِ نہٕ کورِ نِش گژھان؟ دَپان حظ، اوترٕ گٔے تھوڑا مُژکری۔ کَتھ پٮ۪ٹھ؟ دوٚپمَس، آز حظ دَپان مےٚ دِ حِصہٕ۔ خانٛدر ہے کوٚرمَس اوترٕ، داج یہِ دیُتمَس، دہیج تہِ دیُتمَس تھوڑا۔ سۄن حظ اوٚنمَس، ہاں؟ سۄن حظ اوٚنمَس رۄپیَن 2 لَچھَن۔ بیٚیہِ أنمَس سوٗٹ تہِ رۄپیہِ لَچھَس کھنٛڈَس۔ وۄنۍ کیٛاہ واتٮ۪س ییٚتہِ؟ ایا نہدانہٕ، یہِ اوسُے ژےٚ حق یہِ خانٛدر کَرُن أمِس۔ یہِ چھُنا مٲلِس ماجہِ حق؟ بچس خانٛدر کرُن چھُ مٲلِس ماجہِ حق، حق تہٕ حق۔ اگر نہٕ مول، تیٚلہِ چھُ بٲیِس حق پنٕنۍ بیٚنہِ نکھٕ۔ أمۍ سٕے کوٚرُکھ بیان، ییٚمِس زٕ کورِ یا ییٚمِس زٕ بیٚنہِ، پتہٕ واجن نکھٕ۔ رٕتۍ پٲٹھۍ کٔرنکھ تربیت، یِتھ پٲٹھۍ آسہِ مےٚ سۭتۍ جنتس اندر۔ یہِ فرموو محمد۔ تۄہہِ چھا فِکرِ تران؟ یہِ چھُ حق کٔمِس؟ ییٚتہِ دوٚپُکھ أتھۍ پٮ۪ٹھ زڈ، دوٚپُکھ، نہ حظ، مےٚ دیُتُس اوترٕ، مۄکلیوس وۄنۍ کتہِ چھُس حِصہٕ؟ سُہ حظ وۄتھِ وۄنۍ حِصس، ادٕ رِشتے مۄکلومس، وۄنۍ چھُسس نہٕ یورٕ دِوان یِنہٕ۔ ہاے، کوٚت ووت سون معاملہٕ؟ أسۍ چھا بس ییٚتی یوتن، مٔشیٖد منٛزٕے یوت اہلِ حدیث؟ مسجد نٮ۪بر چھُنہ پتہٕ کِہیٖنۍ اہلِ حدیث؟ ہے، زٔمیٖنس پٮ۪ٹھ چھِنہ اہلِ حدیثٕے؟ ییٚتہِ چھِ سٲری آز وَنان، دَپان، نہ حظ، کٕہٕنۍ چھُنہٕ بیٚچھان، مُسلمانٕے یوت بیٚچھان۔ دوٚپمَس، اَدٕ أمِس چھُ بیٚچھنُے، ییٚلہِ نہٕ نہ چھُ بیت المالہ کُنہِ جایہِ۔ أمِس تھوٚوُن بیٚچھنُے یوت پَتہٕ۔ تِمَن چھِ غٲرَن کیٛاہ؟ تِمَن چھُ پَنُن، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ بیت المال، تِمو چھِ تِم کھڑا، تِم چھِنہٕ دِوان بیٚچھنہٕ، تِم چھِ دِوان تٔمِس دُکان ترٛٲیِتھ، تِم چھِ دِوان تٔمِس گٲڑۍ أنِتھ۔ اَدٕ یہِ تہِ أمِس دِمو، یہِ چھُ یورٕ نِوان، ہورٕ ژھٕنان مٲنٛزِ راتہِ منٛز دِتھ کٔمِس؟ گٮ۪وَن وٲلِس۔ مۄکلیو، ووت نکھٕ۔ یورٕ نِوان، ہورٕ ژھٕنان کیٛاہ کٔرِتھ؟ ضایع۔ یہِ چھُنہٕ ہٮ۪کان کار بنٲیِتھ کھڑا کٔرِتھ۔ بدقسمتی یتھ قومس۔ بہرحال، اَسہِ چھِ اطاعت کرٕنۍ۔ یہِ چھُ کورِ ہُنٛد گرٕ گژھان ابو سفیان رضی اللہ تعالیٰ، مگر ایمان چھُس نہٕ وُنہِ، ایمان چھُس نہٕ وُنہِ کینٛہہ۔ کوٗر چھےٚ پَے کیٛاہ چھِ کران؟ اُمہِ حبیبہ رضی اللہ تعالیٰ عنہا چھِ بستر تُلان تھوٚد۔ یہِ چھَنہٕ بسترس پٮ۪ٹھ دِوان أمِس بیٚہنہٕ کینٛہہ۔ یہِ چھَنہٕ بسترس پٮ۪ٹھ دِوان بیٚہنہٕ۔ مول چھُ دَپان، یہِ کیٛاہ دٔلیٖل گوٚبرٕ؟ بستر کیٛازِ تُلُتھ تھوٚد؟ دوٚپنَس، انما المشرکون نجس۔ مُشرِک چھُ ناپاک تہٕ نجس۔ بہٕ دِمَے نہٕ تَتھ بسترِ مبارکس اندر بیٚہنہٕ، یُس بسترِ مبارک چھُ محمد رسول اللہ صلی اللہ علیہ۔ ژےٚ تہٕ مےٚ چھُ سوٗد تہِ یَلَے، ہاں؟ رِشوت تہِ یَلَے۔ مےٚ وَنیو خۄطبَس منٛز تہِ، اَسہِ چھِ سٲری چیٖز یَلَے، اَسہِ کیٛاہ بنٛد چھُ؟ اگر ابو جہلس تہِ پتہ آسہِ ہا، یِتھ پٲٹھۍ چھُ ایمان، یِتھ پٲٹھۍ کٔشیٖرِ ہٕنٛدیو چھُ اوٚنمُت، تیٚلہِ اوس نہٕ تٔمِس زیادٕ مُشکِل یہِ۔ تٔمِس ٲس پَے، یہِ لا الہ پَرُن نہ چھُنہٕ سہل۔ لا الہ پوٚر، پَتہٕ چھُ سوٗد تہِ بنٛد، رِشوت تہِ بنٛد، بُت پرستی تہِ بنٛد، پَتہٕ چھُنہٕ قبرن سجدٕ، پَتہٕ چھُنہٕ سورُے یَلہٕ کینٛہہ، کٔشیٖرِ ہٕنٛدیو چھُ سورُے یَلَے۔ وۄنۍ کوٚر علامہ اقبالن بیان رحمت اللہ علیہ۔ دوٚپُن، چو میں گویم مسلمانم بلرزم۔ دوٚپُن، ییٚلہِ بہٕ پننِس پانس چھُس مُسلمان ونان، مےٚ چھُ تھتھراے وۄتھان، مےٚ چھُ الہٕ زل گژھان پانس، ییٚلہِ بہٕ پانس چھُس مُسلمان ونان۔ دوٚپُن، چو می‌گویم مسلمانم بلرزم که دانم مشکلات لا اله را۔ کیازِ مےٚ چھُ معلوٗم، یہِ لا الہ پرُن چھُنہٕ آسان۔ نہ، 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 یہِ چھُنہٕ سہل کینٛہہ۔ اتھ چھُ پتہٕ واریاہ زیادٕ مُشکلات برداشت کرُن۔ اتہِ ما چھُ سورُے یلہٕ؟ مُسلِم کٔمِس ونو تیٚلہِ؟ لا الہ پرن وول کٔمِس ونو تیٚلہِ؟ لا الہ پرُن ما چھُ ناوٕے یوت چھُے ژےٚ مُسلمان؟ ژےٚ چھُے مول مُسلمان، پانہٕ تہِ مُسلمان، دپان، اہن حظ، بہٕ چھُس مُسلمان، سیوٚدُے جنتس۔ اگر یہِ آسہِ ہا، تیٚلہِ ما آسہِ ہا ورم کھژان پایہِ مُبارکن محمد؟ کھژان آسہِ ہا کانٛہہ؟ تیٚلہِ ما آسہِ ہا طائفہٕ کِس میدانس اندر زخمی گوٚمُت؟ اگر یُتُے آسہِ ہا مُسلمٲنی، نہ، بس، مےٚ چھُ ناو مُسلمان، تیٚلہِ آسہِ ہا نہٕ یوٗت تکلیف کوٚرمُت برداشت محمد، تیٚلہِ آسہِ ہا نہٕ صحابہٕ کوٚرمُت برداشت تکلیف۔ مگر ژےٚ تہٕ مےٚ چھُ باسان مُسلمٲنی گٔے یِژٕے۔ نماز آیہِ فرصت تہٕ آیہِ۔ تیٚلہِ کٲنٛسہِ ونان حظ، ہے، شام پتہٕ نا، شام پتہٕ نماز، دپان، اہن حظ، مےٚ چھُنہٕ حظ دۄہس گژھان مولوی صٲب، اتہِ دُکانس پٮ۪ٹھ چھُ، اتہِ نہ حظ فرصتھا یِوان، اتہِ نہ حظ مُلازمتس پٮ۪ٹھ، پتہٕ چھُس بہٕ شامن اورٕ یِوان تہٕ شام پران، پتہٕ کران چٹہٕ نماز۔ چھِنہ کران؟ گۄڈٕ پران کیٛاہ؟ پران 1 بجہِ ہٕنٛز، پتہٕ پران 4 بجہِ ہٕنٛز، پتہٕ پران کھۄفتن پٮ۪ٹھ کُنُے چٹہٕ نِوان کٔرِتھ تہٕ مۄکلِتھ۔ یہِ چھا قبوٗلٕے نماز؟ بورڈن چھُ پرٛٮ۪تھ کُنہِ جایہِ آسان لیکھِتھ، "ان الصلاۃ کانت علی المؤمنین کتابا موقوتا"، مگر کٔشیٖرِ ہُنٛد چھُ شامن چٹہٕ کران۔ کیٛاہ مذاق کران اسلامس، کیٛاہ مذاق کران دیٖنس سۭتۍ؟ نماز چھِ پننِس ٹایمس پٮ۪ٹھ، ٹایم مۄکلیو، نماز مۄکلے، نماز گٔے قضا، امہِ پتہٕ کر توبہ اللہ تعالیٰ سٕنٛدِ دربار۔ اللہ تعالیٰ سٕنٛدِ دربار توبہ، اتھ چھُے نہٕ پتہٕ چلان۔ ژٕ چھُکھ دپان شامن، نہ حظ، شامن تہِ یی وۄنۍ، مےٚ چھُ دۄہس کاربار زیوٗٹھ، کاربار چھُم، کاربار زیوٗٹھ آسُن گوٚو پوٚز، مگر نماز چھُنہٕ چلان۔ اطاعت کر، فرمان برداری کر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ کوٚرُکھ بیان، اے عمر، کوٗتاہ چھُے محبت با محمد رسول اللہ؟ محبت گوٚو نہٕ تہِ، یہِ آسہِ ژےٚ تہٕ مےٚ سمجھ محبت۔ اے محبت نہ گوٚو تہِ، یہِ ژےٚ تہٕ مےٚ وننہٕ آو از تامتھ۔ محبت ہا گوٚو، تٔمۍ ونن وٲلۍ کریو بیان، دوٚپُن، کاسہِ مٲلِک تٔمِس پریشٲنی، آسہِ یس دم بدم خیالِ نبی، آسہِ یس دم بدم خیالِ نبی صلی اللہ علیہ۔ تہِ کیٛاہ گوٚو خیالِ نبی؟ أمِس چھُ ہر عملہِ برونٛٹھ گوٚژھ أمِس کیٛاہ یُن؟ یہِ چھا عمل کٔرمٕژ تِمو کِنہٕ نہ چھِ کٔرمٕژ؟ ہر کانٛہہ عملہِ برونٛٹھ۔ فاروق اعظمن کوٚر بیان حظ پرٛٮ۪تھ کُنہِ کھۄتہٕ۔ مال، جان، اولاد، گرٕ واجٮ۪ن، ساروی کھۄتہٕ حظ ٹٲٹھ، پننہِ پانہٕ کھۄتہٕ نہٕ۔ نہ عمر، ایمان چھُے نہٕ مکمل۔ ییٚلہِ أسۍ از کرو نا، ایمانس لاگو کہوٹ، یِتھ پٲٹھۍ سۄنس چھِ کہوٹ لگان، اگر سٲنِس ایمانس کہوٹ لگہِ، نیریا؟ تتہِ نو مۄکلی نہٕ کروڑ منٛز تہِ اکھا۔ تتہِ نیرِ نہٕ کروڑ منٛز اکھا، ییٚلہِ أسۍ کہوٹ لاگو ایمانس پننِس۔ اسہِ چھا پننہِ پانہٕ کھۄتہٕ ٹوٹھ؟ صاف ؤنۍزیو کتھ۔ صاف ونو، اگر أسۍ اولادن ہٕنٛدِ کھۄتہٕ ونو چھا؟ اکھ گوٚو ونُن نہ حظ، ونُن تہٕ بوزُن چھُ اسہِ سہل۔ بیٛاکھ گوٚو ییٚلہِ عملی زندگی اندر وٕچھو، صحابو دیُت پیش کٔرِتھ۔ تِمو دوٚپ، اولاد گوٚو تہٕ گوٚو، مگر خیر عافیت سان گوٚژھ آسُن محمد رسول اللہ صلی اللہ علیہ۔ ژےٚ تہٕ مےٚ چھُ 10 رۄپیُن مسجد کڑنہٕ خٲطرٕ کیٛاہ وۄتھان؟ أنٛدرٕ وۄتھان ژورِ لٹہِ خیال، دِما کِنہٕ دِما کِنہٕ نہ دِمہٕ۔ یہِ چھُ پانٛژِ لٹہِ سونٛچان، جمعہ دۄہ کڑا 10 رۄپیُن کِنہٕ نہ کڑٕ۔ یہِ چھِ سٲنۍ حالت۔ مگر تِم ٲسۍ تِم صحابہ یِمن نہٕ اولاد دِنس پٮ۪ٹھ تہِ تذبذب اوس گژھان کینٛہہ، یِمن نہٕ کروڑ پتہٕ دِنہٕ پتہٕ تہِ تذبذب اوس گژھان۔ ابا بکر صدیقن اوٚن سورُے، مگر تذبذب گوٚو نہٕ کینٛہہ۔ یہِ چھِ لۄکٕٹ کتھ، ونُن تہٕ بوزُن ہا گوٚو سہل، مگر تتہِ آو ییٚمۍ یہِ تہِ کوٚر بیان، سعد بن ربیع رضی اللہ تعالیٰ عنہ ووٚن، مےٚ حظ زٕ گرٕ واجنہِ، اے میانہِ یار، اے عبدالرحمان بن عوف، دِ دۄنوٕنی نظر۔ تۄہہِ چھا فکرِ تران؟ ہے، مےٚ گژھِ آز یہِ، مےٚ گژھِ برداشت؟ مےٚ چھُنہٕ باسان یہِ چھُ نامُمکِن کتھ۔ اکھ گوٚو مُشکِل، مےٚ چھُ باسان سیوٚد نامُمکِن کتھ چھِ۔ کانٛہہ دپہِ یہِ کتھ آز۔ یہِ نہٕ اَمہِ زیٚوِ پٮ۪ٹھ تہِ کانٛہہ ونان چھُنہٕ کتھے۔ مےٚ چھے زٕ گرٕ واجنہِ، نیر دۄنوٕنی نظر۔ یۄس ژےٚ پسنٛد یی، تٔمۍ سٕے دِم طلاق۔ یہِ نہٕ کینٛہہ، پنٕنۍ چویِس نہٕ کینٛہہ۔ Choice is yours. Choice is yours. یۄس ژےٚ پسنٛد یی، تٔمۍ سٕے دِم طلاق، تٔمۍ سٕے سۭتۍ کر مےٚ۔ یہِ اوس محبت، یہِ اوس اخوت، یہِ اوس بھائی چارہ، یہِ اوس سمجھ آمُت محمد عربی صلی اللہ علیہ، یہِ اوس سمجھ آمُت آخرت، یہِ اوس یہِ توٚرمُت فکرِ، پگاہ چھُ جواب، دُنیا چھُنہٕ پوشوُن، یہِ چھُ عارضی۔ یہِ اوس فکرِ توٚرمُت۔ فاروق اعظمس کوٚرُکھ بیان، اے عمر، یوٚتس تام نہٕ پننہِ پانہٕ کھۄتہٕ تہِ ٹوٹھ آسہِ، توٚتس تام چھُنہٕ ایمان مکمل۔ نہ، نہ، نہ۔ مگر یِہُنٛد محبت اوس، اتھ اوس پروردگار ہیٚرے مۄہر، اتھ اوس ہیٚرے مۄہر تراوان پروردگار۔ از تہِ گٔے نہٕ دروازٕ چانہِ تہٕ میانہِ خٲطرٕ بنٛد کینٛہہ۔ دروازٕ چھِ از تہِ یلے۔ تِم فرمانِ مبارک چھِ قیامت کِس صُبحس تام جٲری۔ یِم فرمانِ مبارک بنٛد گٔے نہٕ، مگر معاملہٕ چھُ ژٕ تہٕ بہٕ گژھِ تمہِ انداز بنٕنۍ۔ اتہِ آو یار، أمی کوٚر بیان یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلم، بخاری کتاب التفسیر کہِ حوالہٕ۔ أمی کوٚر بیان، دوٚپُن، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ حض چھُو تُہۍ واریاہ زیادٕ ٹٲٹھۍ، مےٚ حض تۄہہِ سۭتۍ واریاہ زیادٕ محبت، واریاہ زیادٕ، پننہِ اولادو کھۄتہٕ، پننہِ پانہٕ کھۄتہٕ، ساروی کھۄتہٕ۔ مےٚ حض چھُ آسان، مےٚ نہ حض چھُنہٕ گرِ قرار لگان کینٛہہ۔ مےٚ نہ حض قرارٕے گرِ لگان۔ بہٕ چھُس گژھان تہٕ یِوان، گژھان تہٕ یِوان۔ گرٕ چھُس واتان، اَتہِ چھُم بیٚیہِ پھیران، بیٚیہِ چھُس یِوان۔ دُنیاہَس اندر چھُ مےٚ وۄنۍ یہِ، ییٚتہِ چلہِ، ییٚتہِ کرٕ بہٕ اورٕ یورٕ، اورٕ یورٕ تہٕ یہِ مۄکلہِ دُنیا۔ مگر ذکرت موتی و موتاک، وۄنۍ چھِ مےٚ بدل فِکر۔ وٕچھِو، یِم کیٛاہ ٲسۍ مُسلمان۔ مےٚ چھا زانٛہہ دۄہس منٛز اکہِ لٹہِ کانٛہہ خیالہ یِوان، مےٚ چھُ موتس سۭتۍ مُلاقات کرُن، مےٚ چھا تیٲری؟ دۄہس چھُ دِوان مُسلمان یجبیارُک ژورِ لٹہِ چندس اتھٕ، یتھ کیٛاہ چھِ ونان، کھٲسۍ ٹنٛگُک مُسلمان دپان، مےٚ چھُ یجبیور کھسُن، چندس دِوان ژورِ لٹہِ اتھٕ۔ پایدل کرِ یہِ ستھ چکر، کرِ نا؟ یہِ چھُ ژورِ لٹہِ دِوان چندس نظرِ، یجبیور چھُ۔ اسلام آباد چھُم کھسُن پانٛژِ لٹہِ چندس نظرِ۔ أمِس منٛز زیٖٹھِس تہٕ کرٛیٖٹھِس سفرس آسہِ نیرُن، أمِس چھا تیٲری؟ أمِس چھا تیٲری؟ یہِ چھُ یار دپان کتیُک؟ دپان دُنیا چھُ سہل، ییٚتہِ چھُس اورٕ یورٕ کران، مگر ذکرت موتی و موتک۔ اگر یہِ کٔشیٖرِ ہُنٛد ونہِ یہِ معاملہٕ، دپان تُہُنٛد موت تہٕ پنُن موت، ییٚتہِ گژھن حالاتٕے خراب۔ ییٚتہِ چھُنہٕ وُنہِ أکِس تھپھ تُلان تہٕ بیٚیِس کیٛاہ کرن؟ تۄہہِ چھا فِکرِ تران؟ ییٚتہِ اگر یہِ چیٖز ونو، أمۍ دوٚپ یارن، دوٚپُن، مےٚ چھُ پنُن موت پٮ۪وان یاد، بیٚیہِ تُہُنٛد موت، یا رسول اللہ۔ یہِ ما چھُ گرِ، یہِ چھُ بخاری کتاب تفسیر۔ یعنی تۄہہِ تہِ چھُ دُنیا ترٛاوُن، مےٚ تہِ چھُ دُنیا۔ یتھ نا شیخ نور الدینن کوٚر بیان رحمت اللہ علیہ۔ دوٚپُن، یس یم تورے وسی، یس یم تورے وسی، عالم تے ودس تہٕ لسی مو۔ ڈاے گز زمین اندر یُس وسی، نبی تے آسہِ تہٕ کھژِ نہٕ زانٛہہ۔ مےٚ ہسا چھُنہٕ مبارکی صٲبُن کلام کینٛہہ رحمت اللہ۔ چھُنہٕ مولانا انور شُپیانی رحمت اللہ علیہ سُنٛد کلام کینٛہہ، یہِ چھُنہٕ خالد صٲبُن کلام کینٛہہ، یہِ چھُ شیخ نور الدین کران بیان رحمت اللہ۔ دوٚپُن، یس یم تورے وسی، عالم تے ودس تہٕ لسی مو، ڈاے گز زمین اندر یُس وسی، نبی تے آسہِ تہٕ کھژِ نہٕ زانٛہہ۔ مولوی انور کران بیان رحمت اللہ علیہ۔ دپان، یہِ موتُک سُہ رٹن خاصن تہٕ عامن۔ یِمو چھِ عامنٕے یوت رٹان۔ اتہِ چھُ خاص تہِ تہٕ عام۔ پیغمبران عظام، ہاں؟ صحابہ، بزرگان دین، اولیاء کاملین، تمامن یہِ دُنیا ترٛاوُن، سارنٕے کٔرنکھ اعلیٰ درجہ عطا پروردگار۔ بزرگان دینن سان، اولیاء کاملینن سان، کٔشیٖرِ ہٕنٛدٮ۪ن بزرگن سان، میر سید علی ہمدانی رحمت اللہ علیہ سان، أسۍ چھِ مرہون منت تِہِنٛدۍ، تِمو چھُ یور دین اسلام، اللہ تعالیٰ کٔرنس اعلیٰ درجہ عطا، نعم البدل کٔرنس عطا پروردگار۔ مگر موت چھُنہٕ کٲنٛسہِ یلہٕ۔ دوٚپُن، یہِ موتُک سُہ رٹن خاصن تہٕ عامن، یۄہے خٲلی کرن شہرن تہٕ گامن۔ دوٚپُن، یہِ چھُ تھوٚومُت حضرت ذوالجلالن، خدایے لا یزالن تہٕ بے مثالن۔ یہِ چھُنہٕ پانے یِوان کینٛہہ، پانہٕ نہٕ کینٛہہ، پننہِ طاقتہٕ نہٕ کینٛہہ۔ أمِس چھُ دِوان اذن ذات ذوالجلال حضرت اللہ۔ پننہِ طاقتہٕ نہٕ حض کینٛہہ۔ کٔشیٖرِ ہُنٛد چھُ دَپان شاید نہ حض، بَب حض بٮ۪مار، ٹوٹھ حض بٮ۪مار، وۄنۍ اَنو کیٛاہ؟ کَٹہٕ بَچہٕ ہنا اَنو، أمِس پھِرناے اَتھٕ پیٹھ تہٕ ٹٲٹھِس ترٛایہِ یَلہٕ۔ تیٚلہِ کۭتیٛاہ بٔڑۍ مٔہنی چھِ دُنیاہَس اَندَر، کَٹہٕ گاڑِ پانٛژھ 10 تھایَن أنِتھ، دِوان چھِ اَکھ اَکھ۔ پھُران چھِ واریاہ واریاہ، چھا کِنہٕ کِہیٖنۍ؟ ہے نہ حض، ییٚتہِ چھُ بوٚڑ مٔہنیوٗ ما کانٛہہ؟ کَتہِ؟ ییٚتہِ یجبیٲرِس اَندَر تھایَن کَٹہٕ گاڑِ پانٛژھ 10 اَکے لَٹہِ أنِتھ، چھُ اَکھ اَکھ دِوان، پھُران چھُ واریاہ واریاہ، ہُریا۔ ہے چَلہِ حض؟ کٔشیٖرِ ہُنٛد، بہٕ چھُس دَپان، مےٚ چھُنہٕ فِکرے تَران ییٚتہِ کیٛاہ، دَپان اَنو کَٹھ تہٕ ووت نَکھٕ۔ بَس ترٛووُن ٹوٹھ یَلہٕ، کَٹھ نیوٗن۔ نہ، یہِ چھا چَلان؟ تیٚلے واریاہ چھِ دُنیاہَس اَندَر، تِمَے ہیٚکَن کۭتیٛاہ کَٹہٕ کَروڑا کٔرِتھ اَکے دۄہ مۄکلے پریشٲنی، وۄنۍ چھُنہٕ زانٛہہ مَرنُے۔ نہ، نہ، یہِ چھُنہٕ چَلان۔ اَتہِ چلیو نہٕ نمروٗدَس، ہاں؟ اَتہِ چلیو نہٕ فرعونَس، اَتہِ چلیو نہٕ ہامانَس تہٕ قاروٗنَس، ییٚمِس دولت ٲس واریاہ زیادٕ، ییٚمِس اوٗنٹَن پٮ۪ٹھ ٲس کُنٛزَے یوت، سُہ دَپہِ ہا، نِیِو سٲری اوٗنٹٕے تہٕ مےٚ ترٛٲیِو یَلہٕ۔ یہِ نہ سا چھُنہٕ چلان۔ موتس سۭتۍ چھُ ملاقات، موتس سۭتۍ چھُ ملاقات کرُن۔ مگر یہِ یار چھُ بیان کران، دپان، ذکرتم موتی و موتا۔ دُنیاہس چھُ سہل، ییٚتہِ چھُس بہٕ اورٕ یور کران، مگر مےٚ ؤنۍ تو، ییٚلہِ تُہۍ دُنیا اندر نیٖرِو تہٕ بہٕ تہِ نیرٕ، جنتس اندر ترٛایہِ پروردگار، تۄہہِ آسہِ اعلیٰ مقام، تُہۍ ٲسِو اعلیٰ مقامس پٮ۪ٹھ، بہٕ ہٮ۪کا تۄہہِ تتہِ ملاقات کٔرِتھ، بہٕ ہٮ۪کا تُہُنٛد زیارت کٔرِتھ جنتس اندر یا رسول اللہ صلی اللہ علیہ۔ دُنیا چھُ عارضی میانیو مسلمانو، یجبیارکیو، کھٔج ٹنٛگیو مسلمانو، دُنیا چھُ عارضی، یہِ چھُنہٕ زیادٕ کالس پوشن وول۔ نہ پوشو کٲنٛسہِ، نہ پوشہِ کٲنٛسہِ۔ تمہِ خٲطرٕ کٔرِو تیٲری، یہِ یِنہٕ وول۔ یا ایھا الذین آمنوا اتقوا اللہ ولتنظر نفس ما قدمت لغد۔ پگاہ چھُ یِنہٕ وول، پگاہ چھُ موتس سۭتۍ ملاقات کرُن۔ اتھ چلہِ نہٕ، یہِ چھُ اٹل حقیقت۔ اسہِ چھُ ژےٚ تہٕ مےٚ تہِ قبرِ منٛز، اسہِ تہِ ولن کفن، اسہِ تہِ کرن غسل، اسہِ تہِ ترٛاین قبرن اندر، اور اسہِ تہِ چھُ جواب نکیر و منکرن برونٛٹھ کنہِ۔ یہِ چھُ اٹل حقیقت، یہِ چھُ تِتھٕے پٲٹھۍ حقیقت یِتھ پٲٹھۍ صُبحن گاش یِیہِ، یِتھٕے پٲٹھۍ چھُ یہِ حقیقت، ژےٚ تہٕ مےٚ چھُ قبرِ منٛز ملاقات۔ تیٚلہِ کیٛاہ چھُ؟ وَلَا تَمُوتُنَّ إِلَّا وَأَنْتُمْ، مٔرۍزِ نہٕ مگر ییٚلہِ مَرَکھ مُسلمان مٔرۍزِ۔ کامیٲبی چھے أتھۍ اندر۔ مرُن تہِ چھُے، مگر ییٚلہِ مرکھ مُسلمانٕے مٔرۍزِ۔ إِنَّمَا الْأَعْمَالُ بِالْخَوَاتِيمِ، عملن ہُنٛد دارمدار چھُ خٲتمس۔ أمۍ یارن ییٚلہِ یہِ بیان کوٚر، تتہِ کیٛاہ کرٕ بہٕ؟ تتہِ ٲسِو تُہۍ اعلیٰ مقامس، بہٕ ہٮ۪کا سمکھِتھ؟ پانہٕ دیُت نہٕ جواب محمد رسول اللہ۔ یہِ اوس ما ينطق عن الهوى إن هو إلا وحي يوحى۔ پانہٕ دیُتُکھ نہٕ جواب، مگر محبت اوس نا پوٚز۔ محبت اوس پوٚز، یہِ اوس کرٛہنہٕ ماز سۭتۍ ونان یہِ۔ أمِس اوس کرٛہنہٕ ماز کران پھپھراے۔ أہنٛدِس اتھ پھپھراے دیُت جواب ذات ذوالجلال حضرت اللہ۔ یہِ نہ حض چھُنہٕ أمسٕے یوت یارس جواب۔ یہِ چھُ ژےٚ تہٕ مےٚ تہِ کرٛہنہٕ ماز شہلاونہٕ خٲطرٕ کٲفی۔ اگر ژٕ تہٕ بہٕ تہِ بنو نا اطاعت کرن وٲلۍ، تیٚلہِ چھُ چانہِ تہٕ میانہِ خٲطرٕ تہِ یہِ پیغام از تہِ جٲری۔ یہِ چھُ قیامتس تام جٲری و سٲری۔ أمۍ سٕنٛدِس محبتس گوٚو پروردگار ہیٚرِ مۄہر ترٛاوُن۔ سوزُن جبریل علیہ الصلوۃ، گژھ حض بوزناوُن پیغام میون رسول صلی اللہ علیہ وسلم۔ ومن يطع الله ورسوله فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين۔ یُس اطاعت بنی ربس کرن وول، یُس اطاعت کری محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس حض تُلی نبیٖنن سۭتۍ پروردگار۔ گژھ سا میانہِ یارا خۄش، اگر اطاعت بنیم کرن وول ربس تہٕ محمد رسول اللہ صلی اللہ علیہ وسلمس، ژےٚ تُلی نبیٖنن سۭتۍ پروردگار۔ بنوا اطاعت کرن وٲلۍ؟ انشاءاللہ۔ اگر از تہِ بنو اطاعت کرن وٲلۍ، نبیینن سۭتۍ تُلہِ پروردگار، صدیقینن سۭتۍ تُلہِ پروردگار، شہداہن سۭتۍ تُلہِ پروردگار۔ پروردگار کر سٲنِس حقس اندر قبول، کر سانٮ۪ن والدینن ہٕنٛدِس حقس اندر قبول، احباب و اقاربن ہٕنٛدِس حقس اندر قبول، سانٮ۪ن استادن ہٕنٛدِس حقس اندر قبول، ونن والٮ۪ن تہٕ بوزن والٮ۪ن ہٕنٛدٮ۪ن حقس اندر قبول۔ آمین یا رب العالمین۔ صحابہ ٲسۍ امے انداز محبت، تِم ٲسۍ امے انداز محبت کرن وٲلۍ۔ تِہنٛزِ محبتُک اوس گارنٹر بنان ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ از تہِ کری ژےٚ تہٕ مےٚ اطمینان قلب دی پروردگار، سکون دی پروردگار، مگر ضرورت چھِ أسۍ گژھِ نا تمے انداز وفادار تہٕ وفا شعار۔ أسۍ گژھِ تمے انداز بنٕنۍ ہر قدمس پٮ۪ٹھ، ہر موقعس پٮ۪ٹھ گوٚژھ فکرِ ترُن نہ، یہِ چاہے خاندر آسہِ یا تعزیہ، اَسہِ بدلووا؟ اَسہِ بدلو، خاندر تہِ بدلو، تعزیہ تہِ بدلو۔ شور کیٛازِ یپٲرۍ؟ ژیر ما گوٚو؟ ہے، ژیر ما حظ گوٚو؟ اَسہِ بدلو سورُے۔ از چھُ تعزیہ گژھان، وٕچھِو اطاعت۔ تعزیہ چھُ از سون ییٚمہِ انداز گژھان، از ییٚلہِ غریٖب دپان لالن اوٚن ٲٹھو سِنیو، وازٕ اوسُن، مولن تہِ اوٚن 10 سِنیو، ہاں؟ بیٚیہِ صٲبن تہِ اوٚن 10 سِنیو۔ واللہ چھُ یہِ پوٚز۔ غریٖب چھُ دپان، وۄنۍ کیٛاہ کرٕ بہٕ؟ امہِ پتہٕ چھُ یہِ زٔمیٖن مرلہٕ کٕنان۔ پتہٕ چھُ کیٛاہ نِوان؟ میتہِ وانس پٮ۪ٹھ بتہٕ 10۔ مجبوٗر کٔمۍ کوٚر؟ مجبوٗر، یہِ اوسا مجبوٗری؟ یہِ اوسا مجبوٗری 10 سِنیو کرُن؟ اتھ ٲسیا رشتہٕ لاگٕنۍ؟ یہِ اوسا خاندر؟ ہے، خاندر اوسا؟ تعزیہ تہِ بدلو، خاندر تہِ بدلو، خوشی تہِ بدلو، غمی تہِ بدلو۔ کُنے حالتس اندر روٗزۍ نہٕ اطاعت کرن وٲلۍ محمد۔ یِمنٕے آسہِ پگاہ دکہٕ کتہِ؟ نہ حظ، یِمو بدلووُے سورُے۔ یِمو حظ بدلووُے سورُے۔ ژےٚ نہ حظ چھُے معلوم یِمو کیٛاہ کوٚر ژےٚ پتہٕ چٲنِس دیٖنس، یا رسول اللہ۔ یِمو بدلو تعزیہ تہِ، یِمو بدلو خاندر تہِ، یِمو بدلو خوشی تہِ۔ یِتھ پٲٹھۍ خۄش اوسُکھ گژھان، تِتھ پٲٹھۍ ٲسۍ کران۔ بس مٔشیٖد منٛز ٲسۍ واتان، اَتہِ ٲسۍ دَپان، نٮ۪ماز کِتھ پٲٹھۍ؟ اَتہِ اوسُکھ یاد پٮ۪وان، نیٚبٕرۍ کَنۍ اوسُکھ نہٕ یاد پٮ۪وان۔ نیٚبٕرۍ کَنۍ ٲسۍ زٔمیٖنَس پٮ۪ٹھ بیرٕ تہِ ژھٕنان ڈٲلۍ ڈٲلۍ، ہاں؟ نِشان تہِ ژھٕنان ڈٲلۍ ڈٲلۍ۔ اَتہِ ٲسۍ کران، اَتھ کیٛاہ چھِ وَنان، تَتھ زٔمیٖنَس تہِ کاکَد، یَتھ زٔمیٖنَس نہٕ کاکَد گژھان، تَتھ تہِ ٲسۍ کاکَد بَناوان۔ گاسہٕ چرٲے ٲسۍ دَپان آباد تہٕ آبادَس ٲسۍ دَپان گاسہٕ چرٲے۔ یوٚتَس تام چھُ حال سون ووتمُت۔ واللہ چھُ وَدُن یِوان، مٔشیٖدَن تام تہِ پَژے نہٕ أسۍ۔ صدرٕے چھُ غٲب، خزانچی چھُ غٲب گژھان۔ نہ چھُ حسابہ دِوان، نہ چھُ۔ چھا حالت؟ چھا کِنہٕ نہ چھِ؟ یہِ چھِ سٲنۍ حالت آز، بدقسمتی۔ پگاہ نبی رحمت صٲبن فرموو، معراج کِس موقعس پٮ۪ٹھ وُچھ تِمو أکِس جایہِ شخص اکھ، یِہوٚے چھُ بور نکھس، یہِ چھُ بور تُلان نکھس، مگر ہٮ۪کان نہٕ۔ یہِ چھُ پتھر پٮ۪وان، پتہٕ چھُ بیٚیہِ تُلان۔ پتہٕ چھُ بیٚیہِ پتھر پٮ۪وان، یہِ چھُ بیٚیہِ تُلان، مگر وۄنۍ نہٕ تُلان، اوٚتن تام اوس 4 کِلوٗ، وۄنۍ تُلہن 5 کِلوٗ۔ پٮ۪وان بیٚیہِ پتھر، وۄنۍ تُلہِ ہا 4 کِلوٗ، یہِ تُلان پتہٕ 6 کِلوٗ۔ أمِس کیٛاہ عذاب آسہِ جبریٖل علیہ الصلوۃ والسلام؟ أمِس کیٛاہ عذاب یی؟ یہِ کیٛاہ تُلان اَمہِ کھۄتہٕ علاوٕ؟ یہِ حظ چھُ سُہ، أمِس دُنیاہَس اندر ٲس ذِمہٕ دٲری دِنہٕ آمٕژ، مگر نِبٲوٕن نہٕ۔ نِباوُن نہٕ کینٛہہ، بلکہِ اکھ گوٚو نِباوُن، پتہٕ اوس مزید رٹان۔ یہِ اوس گرِ خاندار، یہِ اوس گرِ خاندار۔ ییٚلہِ گرِ اوس خاندار، أمِس ٲس کوٗر نیران سکِن ٹایٹ لٲگِتھ۔ کوٗر ٲس نیران سکِن ٹایٹ لٲگِتھ، یہِ اوس ہچہِ کل آسان وٕچھان۔ ہاں؟ کِراے تہِ اوس یِہوٚے دِوان۔ دپان اوسُس، یہِ گوٚوُے 100 رۄپیہِ کھٔسۍ زِ تویراہس کھٔسۍ زِ، تتھ چھُے وٕشنیر آسان۔ تتھ چھُے وٕشنیر، پلو نہٕ کُنے۔ أمِس اوس نہٕ ضمیٖر گژھان بیدار۔ نیٚچوِس ٲس سۄ کٹٲے کٔرِتھ، اگر نہٕ وتہِ روزو ہٮ۪سس، یہِ گوٚژھ نہٕ ٹھوٚل ترٛاوُن۔ یِژھ ٲس کٹٲے۔ مگر منڈلِس منٛز چھِ أمۍ سٕے جاے۔ أمۍ سٕے چھِ منڈلِس منٛز، أمۍ سٕے چھُ کھیٛاناوان چاناوان۔ اَمہِ پتہٕ چھُ یِہوٚے دپان، مٔشیٖد تہِ بنٲیِو مے زیُٹھ۔ مٔشیٖد تہِ مے، محلس تہِ بنٲیِو مے، علاقس تہِ بنٲیِو۔ یہِ چھِ بدقسمتی۔ یہِ چھُنہٕ ہٮ۪کان اکھ ذِمہٕ دٲری نکھٕ وٲلِتھ، گرٕچ خاندار سٕنٛز ذِمہٕ دٲری۔ كلكم راع وكلكم مسؤول عن رعيته۔ یِہوٚے چھُ دپان، سٲرسٕے کرٕ ہا بٕے قبضہٕ۔ یہِ چھِ بدقسمتی۔ مگر یِم یار ٲسۍ ہر معاملس اندر وفادار۔ اتہِ آو یار، امی کوٚر بیان نبی رحمت صلی اللہ علیہ وسلمس، متى ساء کر حض یی قیامت؟ انس ابن مالک کرن بیان، شخص آو، أمی کوٚر بیان، دوٚپُن، قیامت کر حض یی یا رسول اللہ صلی اللہ علیہ۔ نبی رحمت صلی اللہ علیہ وسلم کوٚرُس نہٕ بیان قیامت کر یی۔ یِم اوس تِمن علمس اندر۔ قرآن دپان، یہِ چھُنہٕ کٲنٛسے معلوم، یہِ چھُ کٔمِس پتہ؟ ذات ذوالجلال حضرت اللہ۔ نبی رحمتن کوٚرنس بیان، اے یہِ ونن والٮ۪و، ما اعددت لها۔ ژےٚ کیٛاہ تیٲری؟ ژےٚ دپان قیامت تیٲری چھیا؟ ہاں، تیٲری گژھِ نا آسٕنۍ، قیامت چھِ یِنہٕ واجٮ۪ن، ژےٚ چھیا تیٲری؟ زادِ راہ چھُیا تیار؟ أمۍ کوٚر بیان، یا رسول اللہ صلی اللہ علیہ، ما اعددت لها کبیر صلاة ولا صیام ولا صدقہ۔ نہ چھِ مےٚ زیادٕ نماز۔ زیادٕ نماز دٔپِتھ کیٛاہ گوٚو؟ فرض چھِم برابر، مگر نوٲفِل چھِم نہٕ زیادٕ۔ ماہ رمضان چھُم برابر روزٕ، مگر زیادٕ نوٲفِل روزٕ چھَم نہٕ کینٛہہ۔ زکوٰۃ چھُم برابر، مگر زیادٕ نفلی صدقہٕ چھُم نہٕ زیادٕ کینٛہہ، یا رسول اللہ صلی اللہ علیہ وسلم، ولکنی احب اللہ ورسولہ۔ مگر ٹوٹھ حض چھُم پروردگار، ٹوٹھ حض چھُم پروردگار، بیٚیہِ چھِم ٹٲٹھۍ محمد رسول اللہ صلی اللہ علیہ۔ محبت گوٚو کیٛاہ؟ اطاعت، فرمان بردٲری، وفادٲری، ہر وِزِ تہٕ ہر عملہِ برونٛٹھ محبت، اطاعت تہٕ فرمان بردٲری۔ اور ییٚلہِ أمۍ یہِ کوٚر بیان، أمِس کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ پٔزیور پننِس وننس اندر، اگر ژےٚ پٔزۍ پٲٹھۍ چھُے رۄب ٹوٹھ، پٔزۍ پٲٹھۍ چھُے ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم، فانت مع من احببت، ژےٚ تُلی تٔمِس سۭتۍ پروردگار، ییٚمِس سۭتۍ محبت یُس ژےٚ ٹوٹھ۔ انس ابن مالک کرن بیان، اسلام اننہٕ پتن چھنہٕ زانٛہہ تہِ خوشی گٔمٕژ ییٖژ مسلمانن، ییٖژاہ امہِ کلام سۭتۍ گٔے صحابن خوشی۔ کیازِ گٔیہِ خوشی؟ اسہِ تُلہِ پگاہ محشرس اندر با محمد رسول اللہ۔ أسۍ وۄتھو ہمسایگی اندر محشرس منٛز محمد رسول اللہ۔ تُلِن اسہِ تہِ پروردگار، سانٮ۪ن والدینن تُلِن پروردگار، سانٮ۪ن احباب و اقاربن تُلِن پروردگار، ونن والٮ۪ن تہٕ بوزن والٮ۪ن تُلِن پروردگار۔ مسلمانو، یِم ٲسۍ صحابہ، یِم ٲسۍ صحابہ، یِمن یِمو چیٖزو سۭتۍ ٲس خوشی گژھان۔ از تہِ تُلہِ ژےٚ تہٕ مےٚ پروردگار یِمن محبت، از تہِ آسہِ حقیٖقی محبت۔ ییٚتہِ کٔرِکھ محبتس تہِ سمجھی چھُنہٕ یِوان۔ ییٚتہِ کۭتیاہ چیٖز وَنو۔ ییٚتہِ چھُ اکھ دَپان، میٲنۍ پیٖرن وٕچھ از تہِ خوابس منٛز۔ پگاہ دَپان بیٛاکھ، میٲنۍ پیٖرن۔ بیٛاکھ چھُ وۄنۍ، اَتھ چھِنہ مان مان وۄنۍ، اَتھ تہِ کٔرٕکھ مان مان۔ اَتھ تہِ کٔرٕکھ مان مان۔ بیٛاکھ چھُ دَپان، میٲنِس پیٖرس چھُ ڈیرَے تٔتھۍ۔ تٔمِس چھُ پرناوان ورناوان سُے۔ فِکرے چھُنہٕ تران، یہِ کۭژاہ گُستٲخی گٔے۔ گُستٲخی ہٕنٛز چھِ انتہا، مگر وَنن وولا چھُنہٕ، وَنن وولُے چھُنہٕ۔ ہم اف بھی کرے تو ہو جاتے ہیں بدنام، وہ قتل بھی کرے تو چرچا نہیں ہوتا۔ اوس ونان استاد محترم، دپان اوس، اگر أسۍ گاسہٕ کرٛٹھ آسہِ ییٚتٮ۪ن پھٔکِس پٮ۪ٹھ، چھُ بوٗنۍ باسان۔ بیٚیِس اگر بوٗنۍ تہِ آسہِ نکھس، یہِ چھَنہٕ باسان گاسہٕ کرٛٹھ تہِ۔ یہِ چھِ سٲنۍ حالات۔ مگر اَسہِ دی انشاءاللہ أتھۍ پٮ۪ٹھ اجر ذات ذوالجلال حضرت اللہ۔ امام تیمیہ رحمۃ اللہ علیہ دوٚپ شخصن أکۍ اکہِ دۄہ، دوٚپنس، ہے، مےٚ حض چھُ تمنا، بہٕ وٕچھن خوابہٕ مٔنٛزۍ محمد رسول اللہ۔ مےٚ ووٚن تو نسخہ، بہٕ گوٚژھن خوابہٕ مٔنٛزۍ۔ دوٚپنس، ژٕ اَن گاڈس 2 کِلوٗ۔ گاڈس؟ یِمنٕے ترٛاو نوٗن زیادٕ۔ نوٗن ترٛٲوِتھ، مگر ترٛیش چھَنہٕ چیٚنۍ ویٚنۍ۔ اکھ دام ترٛیش چیٚزِ۔ گاڈس 2 کِلوٗ کھٮ۪کھ، نوٗن ترٛٲوزِس علاوَے۔ پتہٕ کٔرزِ آرام، مگر ترٛیش نہ چیٚزِ نہٕ۔ مۄکلے کتھ۔ صُبحن آو، دوٚپنس، وَن کیٛاہ وُچھُتھ خوابس منٛز؟ دوٚپنس، صرف وُچھ مےٚ ناگ، صرف آب، نلکہٕ، دٔریاو۔ دوٚپنس، نہ حض، ژےٚ ٲسٕے کیٛاہ تڑپ ترٛیشہِ ہٕنٛز؟ أمِس ٲس نا ترٛیش لٔجمٕژ کتھ، ترٛیش دام تہِ۔ دوٚپنس، مےٚ وُچھ صرف آبٕے یوت، بہٕ اوسُس یپٲرۍ تہِ وُچھان ناگ، یپٲرۍ تہِ ناگ۔ دوٚپنس، گۄڈٕ گٔژھ یِژھ تڑپ بنٕنۍ، گۄڈٕ گٔژھ یِژھ تڑپ۔ ییٚلہِ ژےٚ یِژھ تڑپ بنی، تیٚلہِ چھُ مُمکِن ژٕ وُچھن خوابہٕ منٛز محمد۔ ییٚتہِ چھُ اکھ آسان جٔجیٖرِ پٮ۪ٹھٕے، سُہ چھُ دپان صُبحن مےٚ تہِ وُچھ، انا للہ و انا الیہ۔ بیٛاکھ آسان چرسہٕ مٔنٛزی ترٛاوان دُہ، دپان مےٚ تے وُچھ۔ بیٚیہِ چھَنہٕ پَیی سُنت مُبارک، دپان مےٚ تہِ وُچھ۔ فِکرِ چھُنہٕ تران ییٚتہِ کۭتیٛاہ چھِ، اَتھ تہِ لٔجِکھ مانٕنۍ۔ مگر تٔمۍ سۭتۍ چھُ پٔزۍ پٲٹھۍ پوٚز، یُس دعواہس اندر پٔزیور چھُ سُے، ییٚمِس اطاعت رۄبس تہٕ اطاعت محمد رسول اللہ۔ سُہ ٲخری واقعہ کرٕ بہٕ بیان تہٕ بہٕ کرٕ اختتام۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، یِم چھِ وتہِ پکان با محمد رسول، سوارِ پٮ۪ٹھ سوار۔ درمیانس اندر آو کُل حٲیِل، سرِ مبارک جُکو محمد رسول اللہ۔ ٹایما گوٚو، ؤری، 2 ؤری، 3 ؤری، 4 ؤری، بیٚیہِ گوٚو اَمے وَتہِ گُزر۔ مگر اَمہِ ساتہٕ چھِ یِم دُنیا درٛامٕتۍ۔ محمد، کُل چھُنہٕ حٲیِل وۄنۍ سڑکہِ کینٛہہ، کُل چھُنہٕ سڑکہِ حٲیِل۔ اَتٮ۪ن جُکو سرِ مبارک عبداللہ بن عمر رضی اللہ تعالیٰ عنہما۔ اَوَے ٲسۍ أمِس وَنان ترجمان سنہ، اَوَے ٲسۍ وَنان ترجمان سنہ، یہِ چھُنہٕ ہنٛگہٕ منٛگَے لقب یِوان۔ أمِس کوٚرُکھ سوال، ژےٚ کیٛازِ جُکووُتھ سرِ مبارک؟ اَتٮ۪ن نَے اوس کینٛہہ حٲیِل۔ دوٚپنَس، بہٕ ہا گُزریوس یَپٲرۍ اَکہِ دۄہ با محمد۔ دوٚپُن، اوس کُل حٲیِل۔ مےٚ دوٚپ، اگر نہٕ بہٕ آز سرِ مبارکس ہنا جُکاو دیُت، مےٚ گوٚژھ نہٕ نافرمان لیکھُن پروردگار۔ مےٚ گوٚژھ نہٕ نافرمان لیکھُن پروردگار۔ ژےٚ تہٕ مےٚ کۭتیاہ چھُٹن دۄہس منٛز؟ گاڑِ کھسنہٕ وِزِ چھا یاد روزان؟ گاڑِ کھسنہٕ وِزِ کیٛاہ اوس پران؟ ییٚلہِ ہیوٚر کُن کھسو اللہ، ییٚلہِ بۄن وسو تیٚلہِ کیٛاہ پران؟ سبحان۔ زانٛہہ یاد کوٚرمُت؟ شۄنٛگنہٕ وِزِ کلمات یاد؟ اَسہِ چھِ لٮ۪فہ لگٲو پیٚٹھۍ تہٕ لگٲو نیٚنٛدٕر۔ سُہ کٔمِس روزان کلمات یاد؟ صُبحن وۄتھنہٕ وِزِ پران؟ رۄبن کیٛاہ کریو بیان؟ رۄبن کوٚر قرآنِ مجیدس اندر بیان، "وما خلقت الجن والانس الا ليعبدون۔" اصل چھُ مےٚ جِن تہٕ انسان کٔرمٕتۍ پننہِ عبادتہٕ خٲطرٕ۔ مےٚ چھِ یِم کٔرمٕتۍ تخلیٖق عبادتہٕ خٲطرٕ۔ صرف چھِ عبادت مَٹہِ۔ وۄنۍ چھانہٕ کٲم تہِ کران کانٛہہ، دٔسِل کٲم تہِ، دُکاندٲری تہِ، راتس شۄنٛگان تہِ۔ اَسہِ عبادت یوت مَٹہِ، یِم کامہِ کیٛازِ؟ اَتھ چھُ بچان پتہٕ اَکُے چیٖز۔ سۄ کیٛاہ چھِ؟ اطاعت محمد۔ کالہٕ شۄنٛگُتھ، بسمک اللہم اموت، خۄفتن پٔرِتھ، آیت الکرسی، سبحان اللہ، الحمدللہ، اللہ اکبر، 33 لٹہِ، ہاں؟ چار قل، یا قل اعوذ برب الفلق، قل اعوذ برب الناس۔ ییٚمہِ سورہ اخلاص ترٛیٚیہِ لٹہِ پوٚر، زن پوٚرُن کیٛاہ؟ قرآنِ مجید۔ شۄنٛگ، آرامہ ترٛووُن، صُبحن ووٚتھ بیٚیہِ، الحمدللہ الذی احیانا بعد ما اماتنا الی الاخر۔ امہِ پتہٕ پٔرٕن فجر باجماعت۔ زن اوس راتس کیٛاہ؟ أمۍ سُنٛد آرام تہِ شۄنٛگُن تہِ عبادتھٕے۔ بنے راتھ عبادت، صُبحن ژاو باتھ روٗم۔ یورٕ ژاو، اللہم انی اعوذ بک من الخبث۔ کُس کھۄر ژانُن، اَسہِ چھَنہٕ پَیی، اَسہِ چھا دٔچھُن ژانُن کِنہٕ کھووُر۔ وۄنۍ اگر پتہ تہِ چھِ، یاد چھُنہٕ روزان، یِتھٕے پٲٹھۍ دِژٕن وۄٹھا دٲرِتھ اندر، دَپان بامبرٕے ٲس۔ اورٕ تہِ درٛاو، دَپان بامبرٕے ٲس، پَیی چھَنہٕ کیٛاہ ترٛوو نٮ۪بر۔ کھووُر ترٛووا کِنہٕ دٔچھُن ترٛوو؟ اورٕ درٛاو غفرانک، ہاں؟ دٔچھُن کھۄر نٮ۪بر۔ أمۍ سُنٛد باتھ روٗم اَژُن تہِ کیٛاہ؟ عبادت۔ کارٕبار تِتھٕے پٲٹھۍ، ویل للمطففین۔ اگر نہٕ کم تولُتھ، کم چھٔنۍ تولُتھ، برابر میونُتھ، برابر تولُتھ، تیٚلہِ چھِ چٲنۍ دُکاندٲری تہِ عبادت۔ سیٖر لٲجِتھ، سبحان اللہ، الحمدللہ، کیٛاہ چھُ کرُن؟ درود شریف۔ ہاں؟ کم کوٚرُتھ نہٕ، مٔزوٗرۍ کٔرٕتھ نہٕ کم کالس، برابر ہیوٚتُتھ انصاف، تیٚلہِ چھِ چٲنۍ چھانہٕ کٲم تہِ عبادت، تیٚلہِ چٲنۍ دٔسِل کٲم تہِ عبادت، تیٚلہِ چون ہر کانٛہہ قدم عبادت۔ مگر یہِ گوٚژھ گژھُن تِتھٕے پٲٹھۍ، یِتھ پٲٹھۍ بیان کوٚر محمد۔ تیٚلہِ چھُ ژےٚ وعدٕ، ژےٚ کری پگاہ پروردگار تِمنٕے سۭتۍ حشر انشاءاللہ۔ کٔرِن تُہُنٛد تہِ حشر تِمنٕے سۭتۍ پروردگار، میون حشر تہِ، سانٮ۪ن والدینن ہُنٛد حشر، سانٮ۪ن احباب و اقاربن ہُنٛد حشر۔ پروردگار عالمین وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق، سانٮ۪ن کبیر صغیر گۄناہن کر مغفرت، سٲنۍ خطا کر معاف، جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ عظمت والہِ رۄبا، یہِ چھُ صدر اکائی زرپار، أمِس سۭتۍ چھِ والدین عظمتی گُزریمٕژ تہٕ بٮ۪مار۔ اللہ تعالیٰ کرنس شفایہِ کامل عطا، شفایہِ عاجلہ کرنس عطا۔ شبیر احمدس چھِ اتھ معاملس اندر والدین عظمتی بٮ۪مار، ہٕنٛدِ خٲطرٕ دعا، اللہ تعالیٰ کرن أمِس شفایہِ کامل عطا، شفایہِ عاجل عطا۔ مسجد شریف بناونس اندر چھُ واریاہو اتھ معاملس اندر خرچومُت، اللہ تعالیٰ کرنکھ سارنٕے پننہِ دربار قبول۔ رۄب دیٖن و دُنیا کرُکھ آباد۔ یِمو قلمِ سخنِ درہمِ معاونت کٔرمٕژ، عظمت والہِ رۄب دیٖن و دُنیا کرُکھ آباد۔ رۄب یِمو تاجر پیشو سوزمُت، رۄب ژٕ کرُکھ تجارتس برکت۔ نٔرۍ مٔزوٗرن کر صحتِ کامل عطا، مُلٲزِم پیشن کر حلالس برکت۔ پروردگار طالب علم کرُکھ کامیاب، پروردگار طالب علم کرُکھ کامیاب، نیک مقصدن اندر کرُکھ کامیاب۔ عظمت والہِ رۄب یِم بے اولاد تِمن سوز اولاد، رۄب یِم بے اولاد تِمن سوز اولاد، اولادِ نرینہ کرُکھ عطا، اولادِ صالح کرُکھ عطا۔ رۄب یِم بے روزگار تِمن سوز روزگار۔